السلام علیکم ورحمۃ اللہ وبرکاتہ۔ In today's class, we are going to take a few problems on Newton's laws of motion from your NCERT textbook for class 11th. آز وٕچھو أسۍ کینٛہہ problems Newton's laws of motion پٮ۪ٹھ۔ بیٚیہِ پرابلم چھِ سارے ناینتھ سٹینڈرڈچہِ۔ اکھ پرابلم چھِ، تتھ منٛز چھُ تھوڑا ویکٹرن ہُنٛد آیڈیا، ناینتھٕکۍ ہیٚکن سۄ سکِپ کٔرِتھ، سوری، ناینتھٕکۍ ہیٚکن سۄ پرابلم ترٲوِتھ۔ باقٕے پرابلم چھِ سارے ناینتھ سٹینڈرڈچہِ۔ أسۍ وٕچھو نیوٹنز لازن منٛز کوٚت واتو أسۍ۔ أسۍ مۄکلاوو گۄڈٕ NCERT منٛز، پتہٕ تُلو یہِ ہسا یہِ کنسپٹس آف فزکس منٛز تہِ پرابلم کینٛہہ۔ تۄہہِ ہاوو نیوٹنز لاز، دِمو تۄہہِ واریاہ کلیئر کٔرِتھ أسۍ۔ So let us continue. وٕچھِو سا، یِم زَن نیو یَتھ منٛز NCERT یَس منٛز چھُ کوسچن نمبر 5.1، 5.2، 5.3، 5.4۔ 5.3 یَس تام چھُ ڈسکشنس لایق پرابلم، یہِ آسہِ تۄہہِ کلاس روٗمَس منٛز کوٚرمُت۔ پرابلم نمبر 5.4 یۄس زَن، سۄ چھِ بیسڈ آن تھوڑا سرکیولر موشن چھُ تَتھ منٛز کنسپٹ۔ ناینتھ کٮ۪ن ما گژھِ مُشکِلٕے، اَمہِ موٗجوٗب ہاوٕ نہٕ بہٕ سُہ کوسچن کینٛہہ۔ 11th کیو آسہِ سرکیولر موشن پٔرمٕژ، تِمن ہیٚکہِ سُہ سمجھ یِتھ، تِم ہیٚکن تَتھ وٕچھِتھ پانہٕ تہِ آرام سان، پرواے چھُنہٕ کِہیٖنۍ۔ تَتھ منٛز چھُ سیوٚدُے ٹینشن اِکوَل کَرُن سینٹرپیٹل فورسس، باقٕے چھُنہٕ کِہیٖنۍ کَرُن۔ أسۍ کَرو سٹارٹ پرابلم نمبر 5.5 پٮ۪ٹھ، یہِ چھِ بِلکُل ناینتھ سٹینڈرڈٕچ پرابلم۔ مےٚ ووٚن اوترَے أسۍ کَرو ناینتھ پٮ۪ٹھَے start. Newton's laws of motion کَرو أسۍ ناینتھ پٮ۪ٹھ سٹارٹ، واتناوہون برابر JEE advanced level تام۔ So let us begin now. وٕچھ سا، اَتہِ چھُ کوسچن نمبر 5.5، یُس زَن چھُ NCERT یَس منٛز لاز آف موشن چیپٹر منٛز۔ اَتھ منٛز چھُ وَنان، a constant retarding force of 50 newton is applied to a body of mass 20 kg, moving initially with a speed of 15 meter per second. How long does the body take to stop? بیٚیہِ وَنہٕ بہٕ تۄہہِ اَکھ چیٖز یَتھ منٛز، پرابلم نمبر 5.10 چھِ یَتھ منٛز، تَتھ تھٲیزیو خاص خیال تُہۍ۔ سۄ چھو واریاہ اَصٕل پرابلم، سۄ ہیٚکزیو، تَمہِ سۭتۍ گژھنو واریاہ کنسپٹس تۄہہِ کلیئر۔ أسۍ پَکو فی الحال پرابلم نمبر 5.5 پٮ۪ٹھ کَرو أسۍ start. A constant retarding force of 50 newton is applied to a body of mass 20 kg moving initially with a speed of 15 meter per second. وٕچھِو سا، أسۍ وَنو سپوز کانٛہہ باڈی چھِ، ییٚکیٛاہ یہِ وَنون کانٛہہ باڈی، یہِ چھِ برونٛٹھ کُن پَکان with a velocity 15 meter per second۔ 15 metre per second چھِ اَتھ ویلاسٹی برونٛٹھ کُن۔ پَتہٕ کیٛاہ دٔلیٖل چھَس گٔمٕژ؟ ماس یُس زَن اَتھ باڈی چھُ m، سُہ چھُ m دیُتمُت اورَے 20 kg، 20 kilo چھِ یہِ باڈی۔ یہِ چھِ پَکان برونٛٹھ کُن with a speed of 15 meter per second. A constant retarding force of 50 newton is applied to it. اَتھ چھُ ریٹارڈنگ فورس کوٚرمُت ایپلاے۔ اگر باڈی برونٛٹھ کُن پَکان چھِ، أسۍ چھِ یَژھان یہِ گژھِ ریٹارڈ گژھٕنۍ، اَتھ گژھِ ڈِسیلریشن گژھٕنۍ، تیٚلہِ چھُ اَتھ فورس لگاوُن پَتھ کُن، سُے فورس چھُ لگومُت پَتھ کُن۔ ٹھیٖک چھا سا؟ کوتاہ فورس چھُ لگومُت؟ 50 نیوٹن۔ گوٚو فورس یُس زَن چھُ، that is 50 newton. اَسہِ کیٛاہ چھُ وَنُن؟ How long does the body take to stop? Body کوٗتاہ ٹایم لگہِ رُکنَس؟ اَسہِ چھُ وَنُن تی۔ باڈی چھِ برونٛٹھ کُن پَکان وِد اے سپیڈ آف یا velocity of 15 meter per second. Force اکھ چھُ اَتھ لگومُت 50 نیوٹن، مگر پتھ کُن، ریٹارڈنگ فورس، یُس زَن اَتھ ڈِسیلریشن کرِ پٲدٕ، نہ کہِ ایکسلریشن۔ سُہ بڑراوِ نہٕ اَتھ سپیڈ کینٛہہ، سُہ کرِ اَتھ سپیڈ کم۔ گوٚو وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یُتھُے یہِ باڈی یوٚتَتھ واتہِ سپوز، ییٚتٮ۪تھ رُکہِ یہِ۔ باڈی ٲس اِنِشلی ییٚتٮ۪تھ، سپیڈ ٲسٕس 15 میٹر پر سیکنڈ، أتھۍ لگوو ریٹارڈنگ فورس 50 نیوٹنز اَسہِ۔ یہِ پَکہِ برونٛٹھ، اَتھ گٔے ڈِسیلریشن، اَتھ گٔے ریٹارڈیشن، اَتھ گٔے سپیڈ کم، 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 فاینلی آیہِ یہِ ریسٹس منٛز۔ اَسہِ چھُ وَنُن اَتھ کوٗتاہ ٹایم لوٚگ سٹاپ گژھنَس۔ فورس چھُ دِتھ۔ وٕچھِو سا أسۍ کیٛاہ کَرو۔ سیکنڈ لا آف موشن کَرو گۄڈٕنیتھٕے apply, F is equal to ma, force is equal to mass times acceleration. Force چھُ آسان دِتھ 50 نیوٹن، سُہ گوٚو برابر۔ ماس دِتھ اورَے 20 kg۔ Acceleration چھَنہٕ اَسہِ پَیی، سۄ وٕچھو۔ گوٚو ایکسلریشن یۄس زَن درٛاے اَسہِ، سۄ درٛاے اَسہِ برابر 50 بائی 20۔ 0 0 گوٚو کینسل، یعنی کہِ 2.5 میٹر پر سیکنڈ سکوئر درٛاے اَتھ ایکسلریشن۔ کلیئر؟ مگر اکھ چیٖز چھُ یاد تھاوُن ییٚتہِ، فورس چھُ ریٹارڈنگ۔ اگر ویلاسٹی برونٛٹھ کُن چھُ، ڈایریکشن مٲنۍ منٛز پازِٹِو، یہِ چھُ نیگیٹِو، یہِ گوٚو نیگیٹِو، یہِ گوٚو نیگیٹِو۔ گوٚو ایکسلریشن یۄس زَن چھِ، سۄ درٛاے اَسہِ minus 2.5 meter per second square، یعنی کہِ نیگیٹِو ایکسلریشن چھِ اَتھ، ڈِسیلریشن چھِ اَتھ۔ اَسہِ کیٛاہ چھُ وَنُن وۄنۍ؟ ٹایم کوٗتاہ لوٚگ اَتھ رُکنَس؟ سیوٚدُے کَرو ایپلاے۔ اِنِشل ویلاسٹی پاے، u وَنو یہِ۔ فاینل ویلاسٹی پاے، فاینلی چھُ رُکیومُت۔ گوٚو أسۍ کَرو سیوٚدُے v is equal to u plus at. What is v? V is 0 is equal to, what is u? Initial velocity, that is 15 meter per second, plus acceleration بدلہٕ گوٚو minus 2.5۔ اِنٹُو گوٚژھ T۔ أسۍ وَنو 15 ہسا گوٚو برابر ماینس 2.5 T، یعنی کہِ ٹایم ہسا لوٚگ اَتھ برابر 15 ڈِوایڈ باے 2.5۔ ڈاے اِکاے تہٕ ڈاے چھِ، یعنی کہِ ٹایم ہسا چھُ اَتھ لوٚگمُت، 6 سیکنڈ چھِ اَتھ لٔگمٕتۍ رُکنَس۔ گوٚو باڈی چھِ آمٕژ ریسٹَس منٛز after a time period of 6 seconds۔ 6 second بعد چھِ یہِ باڈی رُکیمٕژ۔ اَسہِ کوٚر نہٕ کِہیٖنۍ، سیکنڈ لا آف موشن کوٚر apply, F is equal to ma۔ چوٗنٛکہِ فورس چھُ یہِ ہسا یہِ رِٹارڈِنگ فورس، اَسہِ نیوٗ یہِ نیگیٹِو۔ یہِ کوٚر ایپلاے، ایکسلریشن کٔڑ اَسہِ، ایکسلریشن درٛاے اَسہِ minus 2.5 meter per second square۔ پتہٕ کٔر سیوٚدُے equation of motion, first equation of motion apply, v is equal to u plus at، اَسہِ درٛاو آنسر۔ بالکل سمپل پرابلم، بالکل سمپل، کٕہٕنۍ ٹینشن چھُنہٕ اَتھ منٛز۔ پٔکۍتو برونٛٹھ، یہِ ٲس پرابلم نمبر 5.5۔ نیوٹنز لازن ہُنٛد خاص خیال تھاو۔ ایکویشنز آف موشنز گژھن بار بار ایپلاے، تِکیازِ ناینتھ سٹینڈرڈچہِ پرابلم چھِ ڈسکس کران۔ یہِ تہِ ٲس ناینتھ سٹینڈرڈچہِ پرابلم اکھ۔ پٔکۍ سا problem number 5.6۔ A constant force acting on a body of mass 3 kg changes its speed from 2 meter per second to 3.5 meter per second in 25 seconds. گۄڈٕنیتھ کرو أسۍ أتھی سٹارٹ، تِکیازِ یہِ چھِ انٹرسٹنگ پرابلم۔ یتھ پرابلم منٛز ہٮ۪کو أسۍ ٹرک اکھ وٕچھِتھ، سۄ لگہِ تۄہہِ ٹرک بار بار ضروٗرت۔ Problem number 5.6، 5.6 question. اتھ منٛز چھُ ونان، a constant force acting on a body of mass 3 kg changes its speed from 2 meter per second to 3.5 meter per second in 25 seconds. Constant force اکھ چھُ کتھ تام باڈی پٮ۪ٹھ لٔگِتھ، یہِ چھُ اَمِچ سپیڈ کران چینج۔ پوینٹ کٔرۍزیو نوٹ، أمۍ چھِ سپیڈ ؤنمٕژ، نہ کہِ ویلاسٹی۔ أمۍ چھِ ؤنمٕژ سپیڈ۔ تھٲیِو تُہۍ نظر، بہٕ بناوٕ ڈایگرام، تۄہہِ گژھِ کلیئر۔ تھٲیِو نظر کِتھ پٲٹھۍ۔ بہٕ چھُس، سپوز یہِ چھِ کانٛہہ باڈی، یہِ کیٛاہ ییٚتٮ۪تھ ماس وَنوس m، سُہ چھُ دِتھ شاید 3 kg دے رکھا ہے۔ A constant force acting on a body. یتھ باڈی پٮ۪ٹھ چھُ فورس لٔگِتھ کانسٹنٹ۔ أسۍ وَنو سپوز یِہوٚے فورس چھُ اتھ سپیڈ کران چینج۔ کتہِ پٮ۪ٹھ کوٚت تام؟ انِشل سپیڈ چھِ اتھ ٲسمٕژ 3، سوری، 2 میٹر پر سیکنڈ۔ یۄس زن ییٚتٮ۪تھ ٲس سپیڈ، سۄ چھِ ٲسمٕژ 2 میٹر پر سیکنڈ۔ سپیڈ، نہ کہِ ویلاسٹی۔ سپیڈ ہُنٛد مسلہٕ چھُ، یہِ ہیٚکہِ یِکُن تہِ ٲسِتھ، یہِ ہیٚکہِ یِکُن تہِ ٲسِتھ، تِکیازِ speed has no direction. أسۍ وَنو سپیڈ چھِ اَتھ یِکُنُے، ییٚتی یِتھ پٲٹھۍ۔ ٹھیٖک چھا سر؟ اَمہِ پَتہٕ چھِ گٔمٕژ چینج، کینٛہہ ٹایمہٕ پَتہٕ چھِ اَتھ ویلاسٹی، ییٚمہِ ساتہٕ اَتھ فورس لَگوو، أسۍ وَنو سپوز ییٚتھۍ ڈایریکشن منٛز لَگوو أسۍ فورس۔ یِہوٚے ماس m ووت یوٚتَتھ۔ وٕنکٮ۪ن گٔے اَتھ ویلاسٹی v مانون ژٕ، سۄ گٔے اَتھ 3.5 میٹر پر سیکنڈ۔ یہِ چھُ کوسچنس منٛز اورَے دِتھ اَسہِ۔ ٹایم یُس زن أمِس ییٚتہِ پٮ۪ٹھ یوٚت تام لوٚگ، ییٚتہِ پٮ۪ٹھ یوٚت تام یُس زن ٹایم أمِس لوٚگ، ییٚکیٛاہ یہِ ٹایم اَہَن، یہِ چھُنہٕ ٹایم کینٛہہ، یہِ چھُ ڈِسٹنس ہاوان۔ اَسہِ ووٚن ٹایم یُس زن چھُ أمِس، سُہ چھُ لوٚگمُت 25 سیکنڈس۔ پوینٹ چھُ کرُن نوٹ یَتھ منٛز۔ وٕچھِو سا مسلہٕ کیٛاہ چھُ۔ اَسہِ ووٚن فورس ہسا لوٚگ یَتھ یِکُن، أمۍ چھُ ووٚنمُت سپیڈ نہ کہِ ویلاسٹی۔ اگرے وۄنۍ ویلاسٹی ہسا گٔے چینج، تیٚلہِ اوس فورس تہِ تٔتھۍ ڈایریکشن منٛز، ویلاسٹی تہِ ٲس تٔتھۍ ڈایریکشن منٛز۔ یِتھ پٲٹھۍ سپیڈ ہیٚکہِ دۄیو طریٖقو ییٚتہِ چینج گٔژھِتھ۔ سپوز یتھ کیسس منٛز ووٚن اَسہِ فورس ہسا لوٚگ برونٛٹھ کُن، انِشل سپیڈ ٲس 2 میٹر پر سیکنڈ، فاینلی ووٚن اَسہِ یہِ ہسا گٔے 3.5 میٹر پر سیکنڈ۔ وۄنۍ زن مانو أسۍ یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ یہِ کیس مٲنِتھ۔ أسۍ وَنو باڈی ہسا ٲس انِشلی ییٚتٮ۪تھ، فورس ہسا لگوو اَسہِ، ویلاسٹی ہسا ٲس اتھ برونٛٹھ کُن v یا u، أسۍ وَنان u یہِ، u، سۄ چھِ اورَے دِتھ 2 میٹر پر سیکنڈ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ أسۍ وَنو اَتھ ہسا لگوو اَسہِ فورس، لگوو اَتھ پتھ کُن F، سُہ چھُ اَسہِ دِتھ اورَے، نہ سُہ چھُنہٕ دِتھ کینٛہہ، فورس چھُنہٕ دِتھ کینٛہہ۔ أسۍ وَنو یَتھ کیسَس منٛز لگوو اَسہِ پتھ کُن فورس۔ چوٗنٛکہِ یَتھ باڈی چھُ سپیڈ u، أمۍ چھُ سپیڈ ہُنٛد مسلہٕ ووٚنمُت، أمۍ چھُنہٕ ویلاسٹی ووٚنمُت کینٛہہ۔ سپیڈ ہیٚکہِ یَتھ ڈایریکشن منٛز تہِ ٲسِتھ 3.5، سپیڈ ہیٚکہِ یَتھ ڈایریکشن منٛز تہِ ٲسِتھ 3.5، because speed ہٕنٛز ڈایریکشن چھِنہٕ اَسہِ پَیی آسان۔ سپیڈ ہیٚکہِ کُنہِ تہِ ڈایریکشن منٛز ٲسِتھ۔ یَتھ منٛز ہیٚکہِ کٲم گٔژھِتھ، سپیڈ، یَتھ کٔر اَسہِ باڈی سپیڈ دِژٕس یِکُن، انِشل سپیڈ ٲسٕس 3.5 میٹر پر سیکنڈ۔ أسۍ وَنو سپوز یَتھ ہسا لوٚگ اَسہِ فورس پَتھ کُن۔ ییٚلہِ اَسہِ فورس یَتھ پَتھ کُن لوٚگ، گوٚو یِکُن گٔے اَتھ ڈِسیلریشن۔ فورس ییٚلہِ پَتھ کُن لوٚگ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، وارٕ گٔے کٲم، یہِ باڈی رُکے ییٚتٮ۪تھ۔ رُکہِ نا؟ فورس لوٚگُس نا پَتھ کُن، اَتھ گٔے ڈِسیلریشن نہ کہِ ایکسلریشن۔ اَمہِ پَتہٕ گٔے اَتھ کٲم، یہِ باڈی چوٗنٛکہِ فورس چھُ یِکُن لٔگِتھ، ییٚمہِ ساتہٕ ییٚتٮ۪تھ زیٖرو گژھِ سپیٖڈ، ییٚمہِ ساتہٕ وِلاسٹی زیٖرو گٔے، ییٚمہِ ساتہٕ سپیٖڈ گژھِ زیٖرو ییٚتٮ۪تھ، أسۍ وَنو یہِ باڈی ہسا آیہِ واپس وۄنۍ، یہِ فورس اَنہِ اَتھ واپس۔ أسۍ وَنو سپوز یہِ باڈی ہسا وٲژ یوٚتَتھ، یَتھ پوینٹس پٮ۪ٹھ۔ Suppose this is point A، أسۍ وَنو B یَس پٮ۪ٹھ گٔے اَتھ سپیٖڈ زیٖرو۔ چوٗنٛکہِ فورس چھُ پَتھ کُن لٔگِتھ، یہِ اَنہِ اَتھ واپس۔ أسۍ وَنو ییٚمہِ ساتہٕ یہِ یَتھ پوینٹ C یَس پٮ۪ٹھ وٲژ، اَمہِ ساتہٕ ہسا گٔے اَتھ سپیٖڈ 3.5 میٖٹر پٔر سیکنڈ۔ مسلہٕ چھُ سپیٖڈ چھِ دِتھ اَتہِ، وِلاسٹی چھَنہٕ دِتھ کینٛہہ۔ اگر وِلاسٹی دِتھ آسہِ ہا، تیٚلہِ وَنو أسۍ یِکُن یوت۔ تِکیٛازِ فورسس ایکسلریشن گژھِ ہا تیٚلی، سپیٖڈ بڑِ ہا تیٚلی، ییٚلہِ فورس تہٕ وِلاسٹی آسہِ ہا أکسٕے ڈایریکشن منٛز۔ أمۍ چھُ ووٚنمُت اَتہِ سپیٖڈ نہ کہِ وِلاسٹی۔ گوٚو مےٚ کوٚر تۄہہِ گۄڈٕنیتھ ایکسپلین، سپیٖڈ ہیٚکہِ دۄیو طریٖقو بٔڑِتھ۔ اکھ گٔے ڈایریکٹ فورس تہِ لگہِ اُکنُے، وِلاسٹی تہِ چھس، سپیٖڈ تہِ چھس اُکنُے۔ گوٚو فورس تہِ لگوو اپٲری، گوٚو ایکسلریشن گژھِ اپٲری، یہِ بٔڑراوِ اَتھ برونٛٹھ پہن، یہِ واتناوِ اَتھ 3.5۔ ٹھیٖک چھا سر؟ گوٚو اکھ کیس یہِ۔ دوٚیمِس کیسس منٛز ہیٚکہِ گٔژھِتھ باڈی چھِ پوینٹ A یَس پٮ۪ٹھ، اَسہِ لوگ اَتھ فورس پَتھ کُن، اَتھ چھِ اِنِشل سپیٖڈ أمۍ اورَے دِژمٕژ 2 میٖٹر پٔر سیکنڈ، ییٚتٮ۪تھ تہِ چھِ سۄے u is equal to 2 meter per second۔ أسۍ وَنو یہِ ہسا گٔے برونٛٹھ پہن، فورس لوگُس پَتھ کُن اَسہِ ییٚتٮ۪تھ، چوٗنٛکہِ ییٚتٮ۪تھ چھےٚ سپیٖڈ 2 میٖٹر پٔر سیکنڈ۔ وارٕ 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 رُکہِ یہِ، ییٚتٮ۪تھ گژھِ اَتھ speed zero, velocity at point B گژھِ اَتھ زیٖرو۔ أسۍ وَنو وٕنکیٚن ہسا چھِ سپیٖڈ ایٹ پوینٹ C یۄس زَن چھِ، سۄے مانو أسۍ وٕنکیٚن 3.5 میٖٹر پٔر سیکنڈ۔ تِتھ پٲٹھۍ تہِ ہٮ۪کو یہِ کیس أسۍ وٕچھِتھ۔ دۄن کیسن منٛز یِن بے شک الگ الگ رِزلٹ۔ وۄنۍ پٔرِو کوسچن برونٛٹھ پَہن۔ وۄنۍ چھُ أمۍ ووٚنمُت بیٛاکھ چیٖز۔ It is 5.6. The direction of the body of the motion remains unchanged. What is the magnitude and direction of the force? أمۍ چھُ وۄنۍ اورَے ووٚنمُت۔ دوٚپمُت چھُن باڈی ہٕنٛز فورس، یہِ ہسا یہِ کیٛاہ چھُ ووٚنمُت؟ The direction of motion of the body remains unchanged. یعنی کہِ یۄس زَن ڈایریکشن آف موشن چھِ، گۄڈٕنِکِس کیسَس پٮ۪ٹھ وٲتِو تُہۍ۔ ڈایریکشن آف موشن چھِ باڈی روٗزمٕژ ییٚتہِ برونٛٹھ کُنُے یوت۔ أمۍ چھُ اورَے ووٚنمُت ڈایریکشن آف موشن نسا گٔے نہٕ چینج کِہیٖنۍ۔ اَمیُک مطلب گوٚو باڈی چھِ پٔچمٕژ یِتھ پٲٹھۍ۔ اَمیُک مطلب گوٚو باڈی چھِ پٔچمٕژ سیوٚدُے برونٛٹھ کُن۔ ڈایریکشن آف موشن گٔے نہٕ چینج۔ یَتھ کیسَس منٛز چھِ ڈایریکشن آف موشن گژھان چینج۔ گۄڈٕ چھِ باڈی پَکان یُکُن، ییٚتٮ۪تھ چھےٚ سپیٖڈ گژھان زیٖرو، پَتہٕ چھِ پَکان واپَس یُکُن۔ أسۍ کَرو گۄڈٕنِکِس کیسَس پٮ۪ٹھ اینَلِسِس۔ مۄکلے پریشٲنی۔ وٕچھ تو اَسہِ کیٛاہ چھُ وۄنۍ اَتھ منٛز کَڑُن۔ اَسہِ چھُ فورس کَڑُن۔ وٕچھِو، اِنِشل سپیٖڈ تہِ چھِ اَسہِ پَے، فاینل سپیٖڈ تہِ چھِ اَسہِ پَے۔ أسۍ وَنو وۄنۍ چوٗنٛکہِ موشن چھِ الانگ اے سٹریٹ لاین، وِلاسٹی ہُنٛد میگنِچوٗڈ آسہِ سپیٖڈ برابر وٕنکیٚنَس یَتھ کیسَس منٛز۔ گوٚو أسۍ وَنو سیوٚدُے، اَسہِ چھُ u تہِ پَے، اَسہِ چھُ v تہِ پَے۔ ٹایم تہِ چھُ اَسہِ پَے 25 سیکنڈز۔ گوٚو أسۍ وَنو سیوٚدُے ایکسلریشن ہٮ۪کو أسۍ کٔڑِتھ، v is equal to u plus at کَرو أسۍ ایپلاے۔ أسۍ وَنو فاینل سپیٖڈ چھِ أمِس 3.5 is equal to u initial velocity, that is 2, plus acceleration پَیی نہٕ۔ فورسس تہٕ وِلاسٹی ڈایریکشن کُنی، acceleration is to be taken as positive because it is accelerating force۔ یا اگر ییٚتٮ۪تھ اوریجن مانو، یِم تہِ کوانٹِٹی دٔچھُن کُن تِم گٔے پازِٹِو، یِم تہِ کوانٹِٹی کھووُر کُن تِم گٔے نیگیٹِو۔ گوٚو 2 پلس a into t۔ ٹھیٖک چھا سر؟ 3.5 والو 2، اَتہِ گوٚو 1.5 is equal to a into ٹایمہٕ بدل چھُ أمۍ ووٚنمُت اورَے 25۔ گوٚو یُس زَن a چھُ، سُہ چھُ برابر 1.5 ڈِوایڈ باے 25۔ پوینٹ کٔرۍزیو نوٹ۔ أسۍ وَنو یِتھ پٲٹھۍ، 1.5 چھُ کَرُن ڈِوایڈ 25 سۭتۍ، یا وَنو أسۍ یِتھ پٲٹھۍ، یہِ گوٚو 15 بٹا 250۔ یہِ کیٛاہ؟ ڈیسمل ہٹوو مےٚ، مےٚ روٗد 250 ییٚتٮ۪تھ۔ گوٚو 15 کَرٕ بہٕ بٹا 250 سۭتۍ، ڈیسمل کھوٚت ہوٚت، یور ووت 0۔ 0 کھوٚت ہوٚت، یَتھ ووت بیٛاکھ 0، تِکیٛازِ 150 گژھِ نہٕ، 6 درٛاے، 1500۔ گوٚو یُس زَن ایکسلریشن اَسہِ درٛاے یَتھ کیسَس منٛز، سۄ درٛاے اَسہِ برابر 0.06 میٖٹر پٔر سیکنڈ سکویر۔ اَسہِ کیٛاہ چھُ وَنُن؟ اَسہِ چھُ وَنُن، what is the magnitude and direction of the force؟ گوٚو ایکسلریشن درٛاے اَسہِ، أسۍ وَنو سیوٚدُے نیوٹن سیکنڈ لا کہِ مُطابِق۔ فورس ہسا گوٚو برابر ماس ٹایمز ایکسلریشن۔ What is mass? ماس چھُ اَسہِ اورَے ووٚنمُت باڈی ہُنٛد 3 kg۔ سُہ لیکھِ ہا تہِ کَتہِ تام۔ چلو وۄنۍ کینٛہہ چھُنہٕ، گوٚو ماس چھُ 3 kg۔ گوٚو أسۍ لیکھو 3 اِنٹُو 0.6، 06۔ ییٚتٮ۪تھ چھُ 0.06۔ یہِ کیٛاہ ییٚتٮ۪تھ آمُت؟ گوٚو أسۍ وَنو سُہ ہسا گوٚو برابر۔ 3 6 آر گوٚو 18۔ ڈیسمل یۄس دۄیو پَتہٕ، سُہ گوٚو ییٚتہِ، گوٚو 0.18 نیوٹن چھُ اَتھ فورس لوٚگمُت۔ مگر ڈایریکشن تہِ چھِ وَنٕنۍ فورسٕچ، ڈایریکشن کُکُن چھُ؟ Because it is accelerating the motion of the body, because it is increasing the velocity of the body, so its direction will be like this. اَمِچ ڈایریکشن آسہِ تُکنُے، یُکُن زَن ویلاسٹی ہٕنٛز ڈایریکشن آسہِ۔ أسۍ ہٮ۪کو یِتھ پٲٹھۍ وٕچھِتھ یہِ پرابلم۔ اگر أسۍ وۄنۍ دوٚیمِس کیسَس کَرو اینَلِسِس، تِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ کٔرِتھ، بیٚیہِ تہِ ہٮ۪کو أسۍ وٕچھِتھ۔ بہٕ ہاوٕ تۄہہِ سُہ case. Answers will be different in both the cases. بہٕ ہاوٕ تۄہہِ کیٛازِ۔ اَسہِ وۄنۍ میتھمیٹکس پانے کیٛاہ دِیہِ وٕنکیٚس۔ گوٚو یہِ درٛاو یَتھ کیسَس منٛز اَسہِ آنسر۔ وۄنۍ اگر أسۍ دوٚیمِس کیسَس پٮ۪ٹھ کَرو فوکس، وٕچھ سا دوٚیمِس کیسَس منٛز کیٛاہ گژھِ۔ باڈی چھِ ٲسمٕژ اِنِشلی اے یَس پٮ۪ٹھ، پَتہٕ وٲژ بی یَس پٮ۪ٹھ، گٔیَس ویلاسٹی 0، لاسٹَس ووت سی یَس پٮ۪ٹھ۔ أسۍ کَرو سیوٚدُے apply. V is equal to u plus at۔ ٹھیٖک چھُ، چوٗنٛکہِ اَسہِ چھُ 11th والٮ۪ن چھُ پَتہ، یہِ چھِ ویکٹر اِکویشن۔ أسۍ کَرو کٲم یَتھ منٛز۔ أسۍ وَنو اَتہِ ویلاسٹی ایٹ پوینٹ C، سُہ ہسا آسہِ برابر velocity at point A plus acceleration into time۔ ٹھیٖک چھُ، گۄڈٕ وٕچھو ایکسلریشنٕے کۭژاہ آسہِ، تِکیٛازِ ایکسلریشن ما چھِ اَسہِ پَیی۔ أسۍ وٕچھو ایکسلریشن کۭژاہ آسہِ۔ بیٚیہِ کَرو ایپلاے أسۍ V is equal to u plus at۔ Point note کَرُن ییٚتٮ۪تھ۔ ہے، فاینل ویلاسٹی کَتٮ۪ن، یِکُن، ییٚتٮ۪ن کۄس فاینل ویلاسٹی کیٛاہ ڈایریکشن؟ یِکُن۔ اگر أسۍ اوریجن مانو 0 0 ییٚتٮ۪تھ، یِم تہِ کوانٹِٹی دٔچھُن کُن تِم گٔے پازِٹِو، یِم تہِ کھووُر کُن تِم گٔے نیگیٹِو۔ پریشٲنی ختم۔ گوٚو V بدلہٕ یی اَسہِ minus 3.5 is equal u، initial velocity ٲس منٛز یِکُن، سُہ گوٚو پلس 2۔ فورس دیُتمُت یِکُن وٕنکیٚنَس، گوٚو فورس تہِ گوٚو نیگیٹِو، ماینس ایکسلریشن تہِ گٔے پانے نیگیٹِو۔ A، سۄ نہٕ پَیی، اِنٹُو 25۔ کلیئر چھا صحیح؟ ماینس 3.5 تہٕ 2 گوٚو minus 5.5 is equal to 25 a with negative sign۔ یہِ تَرِ یور، یہِ بَنہِ ماینس۔ ماینس 3.5 تہٕ ماینس 2، تِم گٔے ماینس 5.5، بیٚیہِ گوٚژھ ماینس 25 a۔ Minus sign تہٕ ماینس ساین گٔے کینسل۔ أسۍ وَنو 25 a ہسا گوٚو برابر أسۍ وَنو 25 a ہسا گوٚو برابر ییٚکیٛاہ ییٚمہِ پٮ۪ٹھ۔ سُہ گوٚو برابر 5.5۔ A ہسا گوٚو برابر 5.5 ڈِوایڈ باے 25۔ 5 5s are 5، 1.1s are۔ أسۍ وَنو A ہسا گوٚو برابر وٕنکیٚنَس۔ بہٕ ہاوٕ تۄہہِ کِتھ پٲٹھۍ۔ A ہسا گوٚو برابر 1.1، اَتھ کَرو ڈِوایڈ 5 سۭتۍ، یا یِتھ پٲٹھۍ لیکھون أسۍ 11 ڈِوایڈ باے 50۔ 11س ییٚمہِ ساتہٕ 50 سۭتۍ کَرو ڈِوایڈ، ڈیسِمل کھسہِ ہیوٚر، یہِ وَسہِ بۄن۔ 50 2s are گوٚو 100، بیٚیہِ گوٚو 10 بۄن، 50 2s are، سُہ گوٚو 10۔ مۄکلے پریشٲنی۔ گوٚو ایکسلریشن یُس زَن چھُ، سُہ درٛاو وٕنکیٚن 2.2 میٖٹر پٔر سیکنڈ سکویر۔ مگر اَسہِ چھُ نیگیٹِو نیوٗمُت أتھۍ اِکویشنہِ منٛزٕے، V is equal to u minus at چھُ اَسہِ نیوٗمُت۔ اَسہِ چھُ ایکسلریشن آلریڈی مٲنمٕژ یِکُن۔ گوٚو أسۍ وَنو یُس زَن ایکسلریشن چھِ، سُہ ہسا چھُ برابر ماینس 2.2 میٖٹر پٔر سیکنڈ سکویر۔ یہِ درٛاے ایکسلریشن۔ پَتہٕ چھِ أسۍ وٕچھٕنۍ ویلاسٹی۔ ویلاسٹی کِتھ پٲٹھۍ وٕچھو أسۍ؟ سوری، ویلاسٹی نہٕ کینٛہہ، اَسہِ چھُ وۄنۍ فورس وٕچھُن۔ أسۍ وَنو سیوٚدُے فورس کوٚت برابر۔ أسۍ وَنو سیوٚدُے فورس ہسا گوٚو برابر سیکنڈ لا کہِ مُطابق، force is equal to mass times acceleration۔ ماس کوٗتاہ چھُ اَتھ باڈی وٕنکیٚنَس؟ 3 kg۔ What is its acceleration? That is 2.2۔ گوٚو وٕنکیٚنَس درٛاے اَسہِ ایکسلریشن برابر اَتھ، سوری، فورس درٛاو اَسہِ برابر 6.6 نیوٹن۔ مگر ڈایریکشن کیٛاہ آسہِ فورسس؟ ماینس۔ ایکسلریشن چھُنہ ماینس۔ ییٚتٮ۪ن لیکھتو یِتھ پٲٹھۍ 3 اِنٹُو ماینس 2.2۔ گوٚو 6.6 نیوٹن درٛاو اَتھ، یہِ ہسا یہِ فورس لوٚگمُت، بٹ اِن اپوزِٹ ڈایریکشن۔ کیس 2 تہِ ہُم۔ اگر وۄنۍ اورٕ دِژمٕژ آسہِ ہے یہِ لاین، لاسٹٕچ لاین، تیٚلہِ ٲس اَسہِ ضروٗری دۄنوٕنی کیسن کَرٕنۍ اینالِسِس۔ مگر أمۍ چھُ گۄڈٕنیُکُے یوت پارٹ پرٛژھمُت یَتھ منٛز، دوٚیِم کوٚرُس اَسہِ پانَے ایڈ۔ یہِ اوس پرابلم نمبر 5.6۔ پٔکۍ سا 5.7س پٮ۪ٹھ۔ ناینتھ سٹینڈرڈ چہِ پرابلم چھِ ڈِسکس گژھان۔ پرواے چھُنہٕ کِہیٖنۍ، سورُے گژھِ کلیئر۔ تھوڑا بہت ما یی دِقت سمجھنس منٛز وٕنکیٚنس۔ اَکہِ لٹہِ دۄیہِ لٹہِ اگر تۄہہِ ترٛیٚیہِ لٹہِ تہِ پیٚیہِ ویٖڈیو وٕچھُن، تُہۍ وٕچھِو، پاز کٔرِتھ کٔرِتھ وٕچھِو یہِ ویٖڈیو، رۄپھ تہٕ پٮ۪نسل رٔٹِو اَتھس کٮ۪تھ۔ یہِ کٔرِو انڈرسٹینڈ کرنٕچ کوٗشِش، پتہٕ کٔرِو گرِ پانے کِتاب سولوٗشن وٕچھنہٕ بغٲرٕے کٔرِو پانے ٹراے۔ اگر غلط تہِ گژھِ ژورِ لٹہِ پانٛژِ لٹہِ، کٕہٕنۍ ٹینشن چھُنہٕ، گژھن غلط، مگر اس کو چھوڑو مت۔ تب تک اس کے پیچھے دوڑو جب تک اس کو سالو نہیں کر پاؤ گے۔ ٹھیک چھا سر؟ Problem number 5.7 is there. A body of mass 5 kg is acted upon by two perpendicular forces, 8 Newton and 6 Newton. A body of mass 5 kg. چوٗنٛکہِ زٕ فورسز چھِ اَتھ پٮ۪ٹھ، یہِ ہسا یہِ، پرپینڈِکیوٗلر لگان، یہِ چھُ کوسچنس منٛز اورَے دِتھ۔ أسۍ بناوو یہِ گۄڈٕ، أسۍ بناوو گۄڈٕ فورس۔ أسۍ وَنو سپوز یَپٲرۍ ہسا چھُ 8 نیوٗٹن فورس، بیٛاکھ چھُ أمۍ ووٚنمُت اورَے 6 نیوٗٹن فورس، 6 Newton. Acting on a body, a body of mass 5 kg is acted upon by two perpendicular forces, 8 Newton and 6 Newton. Give the magnitude and direction of the acceleration of the body. Suppose body چھِ ییٚتٮ۪تھ، یہِ مانون کانٛہہ باڈی، بال مانون یا بدل کینٛہہ بَلاے، اَتھ پٮ۪ٹھ چھِ زٕ فورسز لگان۔ أسۍ مانون سپوز یہِ ہسا چھِ ایکس ایکسیز، یہِ ہسا چھِ واے ایکسیز۔ اورَے چھُنہ ووٚنمُت أمۍ پرپینڈِکیوٗلر ہسا چھِ یِم۔ گوٚو زٕ فورس ییٚلہِ اَتھ لگان چھُ، اکھ چھُ لگان 8 نیوٗٹن، بیٛاکھ چھُ لگان 6 نیوٗٹن۔ پارالگرام لا مُطابق، پارالگرام لا آف ویکٹر مُطابق آسہِ یِہُنٛد رِزلٹنٹ یہِ یِتھ پٲٹھۍ۔ سُہ نیرِ، اگر یہِ بہٕ ویکٹر اَنن یوٚتَتھ، یہِ کہِ یوٚتَتھ کَرٕ بہٕ یہِ ڈِسپلیس، یہِ کہِ 8 نیوٗٹن چھُ، یہِ گوٚو 6 نیوٗٹن۔ ٹھیٖک چھا سر؟ یا اَمہِ کھۄتہٕ ہٲیِو بوٚڑ۔ چلو وۄنۍ ٹھیٖک چھُ، کانٛہہ، it is not up to scale, graph up to scale نہیں ہے۔ گوٚو پارالگرام لا یا ٹرائنگل لا مُطابق آسہِ یِہُنٛد رِزلٹنٹ یہِ کہِ یہِ ہیوٗ ویکٹر۔ گوٚو یہِ گوٚو رِزلٹنٹ اَمیُک آر، یہِ گوٚو F1 force, یہِ گوٚو F2 force. أسۍ وٕچھو سیوٚدُے جیومیٹری کرو یوٗز۔ ییٚمیُک میگنِٹیوٗڈ چھُ 8، گوٚو اَمِچ لینگتھ آسہِ 8۔ ییٚمیُک میگنِٹیوٗڈ چھُ 6، گوٚو اَمِچ لینگتھ آسہِ 6۔ أسۍ کرو پایتھاگورس تھیورم ایپلاے، یہِ مانون O، یہِ مانون P، یہِ مانون M۔ In triangle OPM اَسہِ چھُ میگنِٹیوٗڈ تہٕ ڈایریکشن کَڑُن ییٚمہِ رِزلٹنٹ فورسُک۔ سُہ مون مےٚ رِزلٹنٹ فورس R سۭتۍ۔ ٹھیٖک چھا سر؟ أسۍ وَنو سیوٚدُے رِزلٹنٹ ہسا گوٚو برابر میگنِٹیوٗڈ اَمیُک، میگنِٹیوٗڈ آف رِزلٹنٹ فورس، سُہ گوٚو برابر پایتھاگورس تھیورم مُطابق OP square is equal to OM square plus MP square، یعنی کہِ سُہ گوٚو برابر root under OM square plus OP square, sorry, MP square۔ سُہ گوٚو برابر root under. What is OM? It is 8، 8 کا سکوائر پلس ہۄکھ چھُ بیٛاکھ 6، گوٚو 6 کا سکوائر، گوٚو root under 64 plus 36، that is root under 100، that is 10 Newton چھُ اَتھ رِزلٹنٹ فورس لگان۔ گوٚو رِزلٹنٹ فورس یُس زَن یَتھ پٮ۪ٹھ لگان چھُ، یَتھ پارٹِکلس پٮ۪ٹھ، that is 10 Newton۔ مگر مسلہٕ چھُ کُکُن چھُ لگان۔ پٔکِو ٹرائنگل OPMس پٮ۪ٹھ، أسۍ وٕچھو ٹینجنٹ تھیٹا کوٗتاہ گوٚو۔ سُہ گوٚو سیوٚدُے برابر perpendicular PM divided by base OM۔ أسۍ وَنو سُہ ہسا گوٚو برابر۔ What is PM? PM چ لینگتھ کۭژاہ چھِ؟ سۄ چھِ 6۔ What is OM? OM چ لینگتھ مٲنۍ مٕژ 8۔ گوٚو 2 3s are 2 4s are، یعنی کہِ 3 بائی 4۔ گوٚو ٹینجنٹ تھیٹا درٛاو اَسہِ برابر 3 بائی 4۔ پٔکِو 37 ڈگری اینگلس پٮ۪ٹھ، 11th وٲلۍ۔ 9th والٮ۪ن ما گژھِ یَتھ پرابلم تھوڑا مُشکِل؟ اگر یہِ 3 چھُ، یہِ چھُ 5، یہِ چھُ 4، تیٚلہِ چھُ آسان اینگل 37 ڈگری۔ گوٚو اگر ٹین تھیٹا آسہِ 3 بائی 4، تَمیُک مطلب گوٚو تھیٹا یُس زَن چھُ، سُہ گوٚو برابر ٹین اِنوٲرس 3 بائی 4، سُہ گوٚو 37 ڈگری آسہِ۔ گوٚو یہِ اکھ اینگل یُس زَن چھُ، کہِ یہِ اکھ اینگل، this will be 37۔ گوٚو یُس زَن یہِ اینگل بنایہِ رِزلٹنٹ یِمن فورسن دۄن ہُنٛد، سُہ بنایہِ 8 نیوٗٹن فورسس سۭتۍ 37 ڈگری، 8 نیوٗٹن فورسس سۭتۍ۔ کانٛہہ آسہِ تۄہہِ منٛز یُتھ تہِ، سُہ دَپہِ ہے، بہٕ ہسا مانن 8 نیوٗٹن یَپٲرۍ، یَپٲرۍ مانن 6۔ سُہ تہِ چھُنہٕ ٹینشن کانٛہہ، سۄ چھَنہٕ پرابلم کانٛہہ۔ تَمہِ ساتہٕ یُس تٔمِس اینگل یی، سُہ یی 6 نیوٗٹنس۔ تِتھ پٲٹھۍ تہِ ہیٚکِو تُہۍ کٔرِتھ، یِتھ پٲٹھۍ تۄہہِ خۄش گژھِ تِتھ پٲٹھۍ کٔرِو، کٕہٕنۍ ٹینشن یی نہٕ یِمن منٛز۔ مۄکلیو یہِ نیٛاے تہِ۔ وۄنۍ چھُ پرابلم نمبر 5.7 مۄکلو اَسہِ۔ This was 5.7۔ وۄنۍ چھُ پرابلم نمبر 5.8۔ وٕچھِو۔ Problem number 5.8 is there. 5.8 question number. یتھ منٛز کیٛاہ چھُ وَنان؟ The driver of a three wheeler moving with a speed of 36 kilometer per hour sees a child standing in the middle of the road and brings his vehicle to rest in 4 seconds just in time to save the child. The driver of a three wheeler. گۄڈٕ بناوون تھرٛی ویٖلر أسۍ۔ آٹوٗ۔ وَنان أمِس بیٛاکھ ٹٲر چھُ أمِس آسان یِتھ کٔنۍ آٹوٗ وٲلِس۔ یہِ چھُ ڈرایور أمِس یَتھ منٛز۔ یِمو اوٚن ہینڈل، نَرٮ۪ن دۄن کُن ہینڈل۔ ٹھیٖک چھا سا؟ یہِ چھُ آٹوٗ وول پَکان۔ اِنِشل سپیٖڈ یۄس زَن چھِ أمِس یوٗ، سۄ کۭژاہ چھِ دِژمٕژ اورَے؟ Moving with the speed of 36 kilometer per hour۔ یعنی کہِ یۄس زَن أمِس اِنِشل سپیٖڈ چھِ، سۄ چھِ 36 کِلومیٖٹر پٔر اَور۔ أمِس پیٚیہِ نظر، sees a child standing in the middle of the road and brings his vehicle to rest in 4 seconds, in time to save the child. أمِس پیٚیہِ نظر، ییٚتٮ۪تھ چھُ کُس تام بچہٕ بِہِتھ سڑکہِ منٛزس، گِنٛدان آسہِ ہے بِچور کانٛہہ شُر۔ آٹوٗ وٲلِس پیٚیہِ نظر بچس کُن۔ أمۍ دوٚپ، بہٕ ہسا بچاوَن یہِ بچہٕ۔ یہِ دی برٛیک أتھی، برٛیک دِژ تہٕ آٹوٗ ما رُکیو؟ یہِ ما چھُ الیکٹرانک چیٖز، رِموٹس پٮ۪ٹھ دبوو بٹن تہٕ چینل گٔے چینج؟ یہِ ما چھُ سُہ قٕصہٕ؟ It is a mechanical thing, it will take some time. اتھ لگہِ ٹایم۔ گوٚو برٛیک دِژ أمۍ ییٚتٮ۪تھ، جسٹ چھُ أمِس یہِ بچاوُن۔ ییٚکیٛاہ یِتھ پٲٹھۍ۔ جسٹ بچو أمۍ یہِ بچہٕ۔ ٹھیٖک چھا سر؟ اِنِشل سپیٖڈ چھِ اَسہِ 36 کِلومیٖٹر پٔر اَور۔ چوٗنٛکہِ أمِس چھُ یہِ بچہٕ بچاوُن، گوٚو ییٚمہِ ساتہٕ أمِس یوٚتَتھ واتہِ، اَمہِ ساتہٕ گژھِ أمِس ویلاسٹی زیٖرو آٹومیٹِکلی۔ گوٚو فاینل ویلاسٹی گژھِ زیٖرو۔ تیٚلہِ ما یی أمِس ٹاس؟ اگر أمِس ویلاسٹی آسہِ کینٛہہ نتہٕ کینٛہہ، أمِس یی تَتہِ ٹاس تیٚلہِ۔ سُہ یی خبر کوٚت لگاونہٕ تیٚلہِ، أمِس چھُ یہِ بچاوُن۔ In time to save the child. أمِس یُس زَن ٹایم چھُ لوٚگمُت اَتھ پٮ۪ٹھ، ٹایم یُس زَن چھُ أمِس لوٚگمُت، that has been given to be 40 seconds. Sorry, 4 seconds, 4.0 seconds. What is the average retarding force of the vehicle? The mass of three wheeler is 400 kg and the mass of driver is 65 kg. آٹوَس چھُ وزن 400 کِلوٗ، ییٚمِس آٹوَس، تہٕ ییٚمِس مٔہنِوِس ڈرایورَس چھُ وزن یہِ ہسا یہِ 65 kg۔ یہِ چھُ موٚٹُے پَہن اوسمُت ڈرایور۔ 65 kg چھُ أمِس وزن۔ پوینٹ کٔرۍزیو نوٹ ییٚتہِ۔ وٕچھِو سا دٔلیٖل کیٛاہ گژھِ۔ أسۍ لیکھو گۄڈٕ ڈاٹا کیٛاہ چھُ اَسہِ دِتھ۔ اَسہِ چھِ دِتھ اِنِشل سپیٖڈ یوٗ ہسا چھِ اَسہِ برابر 36 کِلومیٖٹر پٔر اَور۔ یہِ کرن بہٕ میٖٹر پٔر سیکنڈن منٛز چینج، تِکیٛازِ مےٚ چھُ ٹایم دِتھ سیکنڈن منٛز۔ 36 into 5 by 18, 18 ones are 18 twos are، یعنی کہِ 10 میٖٹر پٔر سیکنڈ چھِ أمِس اِنِشل ویلاسٹی۔ فاینلی چھُ رُکیومُت، فاینل ویلاسٹی گٔے زیٖرو۔ ٹھیٖک چھا سر؟ یتھ کوسچنس منٛز چھُ اَسہِ وَنُن، what is the average retarding force؟ ییٚمہِ ساتہٕ یہِ برٛیک دی ییٚتٮ۪تھ، أتھی رُکہِ نہٕ یہِ کینٛہہ، یہِ کَرِ تھوڑا ڈِسٹنس تہِ ٹرٛاوٕل۔ ڈِسٹنسُک چھُنہٕ یَتھ منٛز ذِکِر کُنی جایہِ۔ رِٹارڈِنٛگ فورس گژھِ اَتھ منٛز، برٛیکو سۭتۍ گژھِ تھوڑا موشن أمِس کم، ویلاسٹی گژھِ، سپیٖڈ گژھِ أمِس کم، رُکہِ، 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 وارٕ وارٕ واتہِ یوٚتَتھ گژھِ ریسٹَس پٮ۪ٹھ۔ گوٚو رُکاونہٕ خٲطرٕ چھُ اَسہِ کینٛہہ نتہٕ کینٛہہ فورس ضوٚرَتھ۔ اَسہِ چھُ سُے وَنُن رِٹارڈِنٛگ فورس کوٗتاہ لگاوو أمۍ اَتھ پٮ۪ٹھ۔ پوینٹ کٔرۍزیو نوٹ تہِ۔ وٕچھِو، یُس زَن رِٹارڈِنٛگ فورس لوٚگ، سُہ ما لوٚگ آٹوَس پٮ۪ٹھٕے یوت؟ سُہ ما لوٚگ آٹو کِس وزنَس پٮ۪ٹھٕے یوت؟ آٹوَس منٛز چھُ ڈرایور تہِ۔ گوٚو أسۍ وٕچھو، یُس زَن ٹوٹل ماس چھُ اَتھ منٛز، سُہ چھُ ماس آف آٹو یا رِکشا plus mass of the driver۔ یہِ چھُ 400، یہِ چھُ 65، گوٚو ٹوٹل ماس چھُ 465 kg۔ ٹھیٖک چھا سر؟ اِنِشل سپیٖڈ دِتھ، فاینل سپیٖڈ دِتھ، ٹایم دِتھ، أسۍ وَنو V ہسا گوٚو برابر U plus AT۔ أسۍ کَرو فاینل ویلاسٹی زیٖرو، سُہ ہسا گوٚو برابر U، 10 اورَے دِتھ، سُہ کوٚر کنوٲرٹ اَسہِ 10س منٛز، پلس ایکسلریشن یۄس زَن چھِ، سۄ چھِ کَڑٕنۍ۔ ٹایم چھُ أمِس لوٚگمُت 4.0 سیکنڈس، 4۔ گوٚو أسۍ وَنو 4 ہسا گوٚو برابر ماینس 10، یعنی کہِ ایکسلریشن ہسا گٔے برابر ماینس 10 بائی 4، 4 ones are 4، 2.5 fives are۔ گوٚو ایکسلریشن گٔے أمِس برابر 2.5 meter per second square, but negative acceleration. What does minus sign show? Minus sign چھُ وَنان یہِ ہسا چھِ رِٹارڈیشن، یہِ چھِ ڈِسیلریشن، یہِ چھَنہٕ سپیٖڈ بڑاوان کینٛہہ، یہِ ایکسلریشن، یہِ چھِ کم کران سپیٖڈ۔ وۄنۍ وٕچھو سیوٚدُے نیوٗٹن سیکنڈ لا مُطابق، F is equal to ma۔ أسۍ وَنو سُہ ہسا گوٚو برابر، ماس چھُ أمِس 465، ضربہٕ چھُ 2.5۔ ٹھیٖک چھا سر؟ یہِ کرو یِکُن کیلکُلیٹ، 465 into 2.5، 25 لیکھٕ بہٕ، پتہٕ لگاوس ڈیسِمل، 5 5 are 25، 5 6 are گٔے 30، 2 گٔے 32، 5 4 آر گٔے 20، 3 گٔے 23، 2 پنچے 10، 2 6 12 تک گٔے 13، 2 چُکے 8 تک گٔے 9، 5 2 3 3 گٔے 6 تہٕ 9 تہٕ 2 گٔے 11۔ گوٚو ٹوٹل فورس یُس زن أمِس پٮ۪ٹھ لوٚگمُت چھُ، سُہ چھُ 11,625 newton. But negative force, because acceleration is negative. اَمیُک مطلب گوٚو، أمۍ فورسَن اگر أمِس ویلاسٹی یُکُن ٲس، فورس چھُ لوٚگمُت پَتھ کُن۔ ماینس ساین چھُ ہاوان تی۔ یہِ ہسا چھُ رِٹارڈِنٛگ فورس۔ آنسر کرو یتھ چیک، اکھ منٹ کٔرۍزیو، یتھ پٮ۪ٹھ چھُ مےٚ تھوڑا ڈاوُٹ ہیوٗ۔ آنسر کرو یتھ چیک، تِکیازِ أمۍ چھُ آنسر وُچھ مےٚ گرِ، أمۍ چھُ تھوڑا بدل پٲٹھۍ دیُتمُت اتھ آنسر۔ 5.8۔ اس نے 1.2 into 10 raised power 3 دے رکھا ہے۔ أمۍ چھُ راؤنڈ آف کوٚرمُت یہِ۔ یِتھ پٲٹھۍ تۄہہِ کلاس فورتھس فِفتھس منٛز چھُ وٕچھان راؤنڈنگ آف آف ڈیسِملز، تِتھے پٲٹھۍ چھُ أمۍ تہِ کوٚرمُت۔ أمۍ چھُ لیوٗکھمُت ییٚتٮ۪ن 11025 بدلہٕ۔ أمۍ چھُ نیرسٹ یہِ ہسا یہِ تھاوزنڈسس کُن کوٚرمُت یہِ۔ نیرسٹ 10,000س کُن چھُ أمۍ یہِ راؤنڈ کوٚرمُت۔ سوری، نیرسٹ تھاوزنڈس کُن۔ گوٚو أمۍ چھُ لیوٗکھمُت ییٚتٮ۪ن سیوٚدُے 12,000 نیوٗٹن۔ یعنی کہِ ٹھٔہرِو اکھ منٹ۔ آ، 1.2 into 10 raised power، اکھ منٹ کٔرۍزیو لوڈ۔ Just a minute. بہٕ وٕچھٕ آنسر کیٛاہ چھُ أمۍ دیُتمُت۔ 1.2 into 10 raised power 3 newton. 1.2۔ ییٚتٮ۪ن کٔرۍزیو لگس اکھ منٹ نوٹ۔ ییٚتٮ۪ن درٛاو اَسہِ 11,625، مگر یَتھ اوس ڈیسِمل اکھ پَنُن ییٚتٮ۪تھ۔ گوٚو ییٚتہِ کھسہِ ڈیسِمل یِتھ پٲٹھۍ۔ گوٚو سُے گوٚو 1.2 into 10 raised power 3 newton یَتھ answer. Actual answer, to be more accurate, answer is this. أمۍ چھُ وۄنۍ راؤنڈ آف کوٚرمُت، یا تۄہہِ آسِوٕ سُہ سِگنِفِکَنٹ فِگرَن ہُنٛد کنسیپٹ وٕچھمُت تھوڑا بہت، بہٕ کَرٕ نہٕ سُہ ڈِسکس کینٛہہ، بہٕ کَرٕ سیوٚدُے راؤنڈ آف ٹُو تھاوزنڈس۔ یا 10,000 یا تھاوزنڈس تام کَرٕ بہٕ یہِ راؤنڈ آف۔ یوٗنِٹس، ٹینز، ہنڈرڈز تہٕ تھاوزنڈز۔ تھاوزنڈس تام کوٚر مےٚ یہِ راؤنڈ آف۔ اگر یہِ ڈِجِٹ پانٛژٕ کھۄتہٕ علاوٕ آسہِ، تیٚلہِ گٔے یِم سٲری زیٖرو، باقٕے یَتھ کھسہِ اکھ۔ چھُ تۄہہِ فورتھ فِفتھ کلاس منٛز وٕچھمُت۔ اگر یِم ڈِجِٹ ٲسۍ تہٕ یِم ڈِجِٹ، اگر یہِ ڈِجِٹ اوس، مےٚ چھُنا تھاوزنڈسس تام کَرُن راؤنڈ آف، یہِ ڈِجِٹ چھُ مےٚ وٕچھُن۔ اگر یہِ 5 اوس یا 5 کھۄتہٕ کم اوس، تیٚلہِ روزِ ییٚتٮ۪ن وَنٕے، ہُم گژھن باقٕے سٲری زیٖرو۔ یہِ چھُ روٗل تَتہِ۔ اگر یہِ 5 کھۄتہٕ علاوٕ اوس یہِ اکھ ڈِجِٹ، یوٚتام مےٚ راؤنڈ آف کَرُن چھُ، تَمہِ برونٛٹھِم ڈِجِٹ ہیٚکہِ اکھ۔ تیٚلہِ چھِ کَرٕنۍ کٲم، یَتھ چھُ کھالُن اکھ، ہُمہِ بدلہٕ چھُ باقٕے بدلہٕ لیکھٕنۍ سٲری زیٖرو۔ بہرحال، that is a mathematical concept، تۄہہِ آسہِ اَصٕل پٲٹھۍ پَتہ، زیادٕ وَننٕچ چھَنہٕ ضوٚرَتھ کینٛہہ، ٹایم چھُنہٕ تیوٗت کینٛہہ۔ یہِ ٲس پرابلم نمبر 5.8۔ بالکل ناینتھ کلاسٕچ پرابلم، بالکل ناینتھ کلاسٕچ پرابلم، کٕہٕنۍ ٹینشن چھُنہٕ اَتھ منٛز، کوئی دقت نہیں ہے اس میں۔ ناینتھ وٲلۍ تہِ ہیٚکن راؤنڈ آف کٔرِتھ یَتھ۔ 116.2.5، یہِ چھُ تِمن راؤنڈ آف کَرُن ٹُو تھاوزنڈس پلیس۔ بہٕ کَرٕ سیوٚد یَتھ راؤنڈ آف۔ پٔکۍ سا برونٛٹھ ہے۔ سپیڈ تھوڑا بڑھا دیا ہے ہم نے۔ سپیڈ چھِ وۄنۍ بڑراوٕنۍ، یَتھ ہیٚکہِ نہٕ وۄنۍ کِہیٖنۍ۔ تِکیٛازِ اَسہِ چھُ ووٚنمُت، یَتھ لیکچر سیٖریٖز منٛز کَرو أسۍ اِنشاءاللہ تُہُنٛد اے پیپر کلیئر، روٹیشنل میکینکسس تام سُہ ہاوو۔ وۄنۍ گوٚو بَچَن ہٕنٛز ڈِمانڈ چھِ، نیوٹن لاز پَتہٕ ہسا ہیٚچھو سِمپل ہارمونِک موشن۔ تہٕ اس لیے اِنشاءاللہ الرحمن یہِ کَرو کمپلیٖٹ، پَتہٕ ہاوو simple harmonic motion. It is problem number 5. A rocket with a lift of mass 20,000 kg is blasted upwards with an initial acceleration 5 meter per second square. Calculate the initial thrust force of the blast. بالکل سِمپل کوسچن چھُ، مگر لینگویج چھِنہٕ اَسہِ تَمہِ آیہِ دِژمٕژ، تُہۍ دٔپِو ہے یہِ تَگی نہٕ اَسہِ۔ اَتھ چھُنہٕ کِہیٖنۍ کَرُن، واریاہ سِمپل کوسچن۔ تھٲیِو نظر، سپوز یہِ مانو راکیٹ، ییٚمہِ ساتہٕ اَتھ بلاسٹ کوٚر، یَپٲرۍ کَرِ یہِ فیول اِجیکٹ، بٔرنڈ فیول، گیسز۔ تِم گیسز ییٚلہِ پَتھ کُن نیرَن، یَتھ لَگہِ تھرسٹ برونٛٹھ کُن، سُے تھرسٹ چھُ اَسہِ شاید وٕچھُن یَتھ منٛز۔ پویِنٹ کٔرۍزیو نوٹ یَتھ منٛز۔ A rocket with 20,000 kg، 20,000 kg، یُس زَن ماس یَتھ چھُ دِتھ، ماس راکٹُک، سُہ چھُ دِتھ 20,000 کِلوٗ۔ ٹھیٖک چھا سا؟ ییٚمہِ ساتہٕ یَتھ بلاسٹ کوٚر، یِم زَن یِم گیسز چھِ، یِم درٛاے پَتھ کُن، راکیٹ کُکُن کھسہِ؟ یہِ کھسہِ سیوٚدُے ہیوٚر کُن۔ ایکسلریشن یَپٲرۍ چھِ، سۄ چھِ اے۔ سۄ تہِ چھِ شاید اورَے دِتھ۔ Initial acceleration of 5 meter per second square. 5 meter per second square. ماس تہِ چھُ دِتھ، ایکسلریشن چھِ دِتھ۔ اَسہِ چھُ اَمیُک تھرسٹ وٕچھُن۔ وٕچھِو تھرسٹ کِتھ پٲٹھۍ وٕچھو أسۍ۔ چوٗنٛکہِ باڈی چھِ ایکسلریٹ گژھان ہیوٚر کُن۔ گۄڈٕ کَرو أسۍ اَکھ چیٖز یَتھ منٛز، تُہۍ سَمجھِو یہِ پرابلم تھوڑا بہت۔ ماس چھُ آسان دِتھ راکٹُک، سُہ چھُ اورَے ووٚنمُت 20,000 kg۔ ییٚمہِ ساتہٕ اَتھ فیول، ییٚمہِ ساتہٕ اَتھ بلاسٹ کوٚر، یہِ فیول چھُ، یہِ گژھِ اِجیکٹ پَتھ کُن، راکیٹ ژَلہِ برونٛٹھ کُن۔ اَتھ لَگہِ تھرسٹ، سُے تھرسٹ چھُ اَسہِ کَرُن کیلکُلیٹ۔ سُہ وٕچھو کِتھ پٲٹھۍ کَرو۔ یہِ سَمجھِو تُہۍ پرابلم یِتھ پٲٹھۍ۔ یَتھ بَناوو أسۍ فری باڈی ڈایگرام یا فورس ڈایگرام یَتھ پٮ۪ٹھ چھُ بَنان۔ أسۍ چھِنہٕ باڈی ہاوان تَمہِ ساتہٕ پوٗرٕ کینٛہہ، أسۍ چھِ ہاوان معموٗلی پھٕڑ اکھ۔ أسۍ وَنو یہِ چھُ راکٮ۪ٹ۔ راکٮ۪ٹَس پٮ۪ٹھ کۭژاہ فورس لٔگِتھ وٕچھِو۔ راکٮ۪ٹَس چھُ پَنُن وزن m مانہٕ بہٕ، سُہ چھُ 20,000 کِلوٗ۔ گوٚو اکھ فورس یُس زَن اَتھ پٮ۪ٹھ لَگہِ، سُہ لَگہِ اَمیُک ویٹ فورس تہِ، mg بۄن کُن۔ ییٚلہِ ویٹ بۄن کُن چھُس، ییٚلہِ یہِ دوٚد، راکٮ۪ٹ کُکُن ژَلہِ؟ سُہ ژَلہِ ہیوٚر کُن۔ گوٚو ہیوٚر کُن یُس زَن فورس چھُ، سُہ ژَلہِ تھرسٹ سۭتی، أسۍ وَنو یہِ چھُ تھرسٹ فورس Th۔ اَمی تھرسٹ فورسن کٔر اَتھ ایکسلریشن۔ مگر تھرسٹ فورسن کوٚر نا یَتھ فورس تہِ اوور کم۔ یہِ گوٚو نا mg کھۄتہٕ تہِ زیادٕ۔ أسۍ وٕچھو سیوٚدُے according to Newton's second law of motion۔ اگر گراؤنڈس پٮ۪ٹھ نفر بِہِتھ چھُ، تٔمِس کیٛاہ گژھِ؟ تٔمِس وٕچھ، سُہ وٕچھ زٕ فورسز یَتھ پٮ۪ٹھ لگان، Th تہٕ mg۔ سُہ وٕچھ اکھ لوٚگ یَتھ پٮ۪ٹھ تھرسٹ، بیٚیہِ ہسا لوٚگ مےٚ ویٹ اَمیُک۔ مگر یُس زَن یِہُنٛد رِزلٹنٹ یِہُنٛد چھُ، سُے چھُ اَتھ پَکناوان ہیوٚر کُن۔ گوٚو سُہ لیکھِ سیوٚدُے اِکویشن آف موشن۔ سُہ لیکھِ، چوٗنٛکہِ تھرسٹ چھُ زوراور گوٚمُت، سُہ لیکھِ تھرسٹ ماینس mg۔ سُہ ہسا گوٚو برابر ma۔ Second law of motion, net force is equal to mass times acceleration. اَسہِ چھُ تھرسٹ کَڑُن۔ سُہ گوٚو برابر m times g plus a۔ What is m? m چھُ 20,000۔ What is g? Acceleration due to gravity، سارنٕے پَے 10۔ پلس گوٚژھ ہُہ کہِ ہُہ 5 ایکسلریشن اَسہِ اورَے دِتھ۔ أسۍ وَنو سُہ ہسا گوٚو برابر 20,000 ضربہِ گوٚژھ 15۔ 15 2s are گوٚو 30۔ بیٚیہِ گٔیَس اکھ، زٕ، ترٛےٚ تہٕ ژور زیٖرو۔ یعنی کہِ 3 into 10 to the power 5 newton چھُ اَتھ پٮ۪ٹھ تھرسٹ لوٚگمُت۔ کِہیٖنۍ کوٚر نہٕ مےٚ یَتھ منٛز۔ یہِ چھا راکٮ۪ٹ؟ اَسہِ کٔرۍ فورسز آیڈینٹِفاے۔ فورس کٕم کٕم چھِ؟ اَسہِ کوٚر یہِ اِنرشل فریم پٮ۪ٹھ سالو۔ اِنرشل فریم میٖنٕز گراؤنڈ پٮ۪ٹھ یُس نفر وٕچھِ، تٔمِس کیٛاہ باسہِ؟ یُس گراؤنڈُک نفر چھُ، تٔمِس باسہِ تھرسٹ چھُ mg یَس کران اوور کم۔ مگر یُس زَن یِہُنٛد رِزلٹنٹ چھُ، سُہ چھُ اَتھ پَکناوان وِد این ایکسلریشن a۔ Initially چھُ اَسہِ وٕچھُن، تِکیٛازِ وارٕ وارٕ گژھِ اَتھ ماس تہِ کم۔ ییٚمہِ ساتہٕ زَن گیسز بٔرن گژھن، ماس گژھِ نا وارٕ وارٕ کم۔ سُہ چھُنہٕ اَسہِ کنسِڈر کَرُن کینٛہہ۔ اَسہِ چھُ جسٹ وٕچھُن at the time of blasting this rocket۔ ییٚمہِ ساتہٕ یہِ بلاسٹ گوٚو، اَتھ لٔگۍ زٕ فورسز۔ اَکھ چھُ اَتھ تھرسٹ، ہیوٚر کُن یُس اَتھ دَکہٕ لَگہِ، بیٚیہِ چھُ mg۔ زورور کُس گوٚو؟ تھرسٹ۔ کمزور کُس گوٚو؟ mg۔ گوٚو تھرسٹ ماینس mg۔ یُس زَن یِمَن دۄن ہُنٛد رِزلٹنٹ چھُ، سُہ چھُ mass times acceleration, ma، second law of motion۔ گوٚو اَسہِ کوٚر ایکسلریشن اَمِچ، سوری، اَسہِ کوٚر thrust, that is 3 into 10 to the power 5 newton. Calculate the initial thrust force of the, یہِ تھرسٹ نِکالُن۔ آنسر کرو یَتھ check. It is question number 9. Yes, it is 3 into 10 to the power 5 newton. بڑا سمپل کوسچن، ٹینشن نہٕ کٕہٕنۍ۔ اس میں کوئی ایشو نہیں۔ NCERT یَس منٛز چھُ کُنہِ ساتہٕ آسان لینگویج تہِ مُشکِل پَہَم، تُہۍ چھِو کھوژان۔ کھوژُن ووژُن چھُنہٕ کِہیٖنۍ۔ بالکل سمپل چھُ سونٛچُن، ٹینشن بغٲر چھُ سونٛچُن، کٕہٕنۍ دِقت یی نہٕ کُنہِ جایہِ۔ اگر پرابلم گژھِ تہِ، کٕہٕنۍ پرابلم چھَنہٕ، اَکہِ لَٹہِ نہٕ کینٛہہ، دۄیہِ لَٹہِ کَرو ٹراے، مگر کوسچن کَرو۔ وۄنۍ چھُ پرابلم نمبر 5.10۔ یہِ چھُ بَڑٕ امپارٹنٹ پرابلم تہٕ بَڑٕ ٹرکی پرابلم تہِ۔ اَمہِ سۭتۍ ہیٚچھِو تُہۍ واریاہ چیٖز اَمہِ پرابلم سۭتۍ۔ وٕچھِو سا یَتھ منٛز وَنان کیٛاہ چھُ۔ یَتھ منٛز چھُ وَنان، a body of mass 0.4 kg moving initially with a constant speed of 10 meter per second to the north is subjected to a constant acceleration 8 newton, sorry, constant force 8 newton directed towards the south for 30 seconds. چوٗنٛکہِ نارتھ ساوُتھُک آو کنسپٹ، گۄڈٕنیتھ ترٛاوو نارتھ ساوُتھ رٕکھٕے۔ گٔے گۄڈٕ رٕکھٕے ہیٚج۔ یہِ گوٚو نارتھ، یہِ گوٚو ساوُتھ۔ یہِ گوٚو ساوُتھ۔ ٹھیٖک چھا سا؟ سٹریٹ لاین چھِ۔ وۄنۍ چھُ وَنان، a body of mass 0.4 kg moving initially with a speed of 10 meter per second to the north is subjected to a force of 8 newton directed towards the south for 30 seconds. کۄس تام باڈی چھِ پکان اَتھ لاینہِ پٮ۪ٹھ with a speed of 10 meter per second۔ ییٚتٮ۪تھ ناو۔ انِشلی یۄس زن أمِس سپیڈ چھِ ہیوٚر کُن، that is 10 meter per second. Point کٔرۍزیو نوٹ۔ یہِ مانن بہٕ سپوز، ؤلِو بہٕ وٕچھٕ برونٛٹھ کُن کیٛاہ مانن۔ Is subjected to a constant force 8 newton directed towards south. وٕچھِو سا، اگر بہٕ یہِ پوینٹ O مانن سپوز، اوریجن کرٕ بہٕ أتھی فکس، تِکیٛازِ مےٚ چھِ بیٚیہِ تہِ کینٛہہ کوانٹِٹی دِتھ، تِم چھِ أتھی زیٖرو مانٕنۍ۔ اَمی موٗجوٗب مانہٕ بہٕ اوریجن یِہوٚے۔ یا تُہۍ مٲنۍ تو، ییٚلہِ تۄہہِ کنفیوٗجن گژھِ، ٹھٔہرِو، ژھٕنِو بلاے، مٲنِو پوینٹ A۔ مٲنِو سا پوینٹ A۔ باڈی اکھ آیہِ یورٕ۔ ٹھیٖک چھا؟ یہِ چھِ پکان with a speed of 10 meter per second۔ سیوٚدُے چھِ پکان with a uniform speed 10 meter per second۔ پتہٕ کیٛاہ چھِ وَنان؟ ییٚمہِ ساتہٕ یہِ پوینٹ اے یَس نِش وٲژ، اَسہِ لگوو اَتھ فورس اکھ، مگر لگووُس ٹُوٲرڈز ساوُتھ۔ ییٚکیٛاہ یِتھ پٲٹھۍ لگوو اَتھ فورس اکھ۔ أسۍ مانو پوینٹ اے یَس پٮ۪ٹھ لگوو اَتھ فورس ایف۔ سُہ چھُ دِتھ اورَے۔ بہٕ وَنہٕ سُہ کوٗتاہ چھُ؟ 8 نیوٹن۔ یِتھ پٲٹھۍ لیکھو یہِ۔ Force is equal to 8.0 newton۔ Force یُس زَن دیُت چھُ، that is 8.0 newton۔ مگر یہِ کَتھ پوینٹَس پٮ۪ٹھ چھُ یہِ فورس لگومُت؟ یہِ چھُ لگومُت پوینٹ اے یَس پٮ۪ٹھ یہِ فورس۔ اوٚتام چھِ باڈی پَکان وِد یوٗنِفارم سپیٖڈ۔ اَکھ سیکنڈ کٔرِو تُہۍ نوٹ، تُہۍ مہ گٔژھِو کَنفیوٗز، ٹھٔہرِو۔ ٹھٔہرِو۔ یِم کیٛاہ چھُ ووٚنمُت اورٕ؟ اَکھ مِنٹ گوٚو بیٚیہِ۔ A body of mass kg moving constant speed to the north۔ نارتھَس کُن چھِ پَکان یہِ body with a constant speed۔ Speed چھَس 10 میٖٹر پٔر سیکنڈ۔ ییٚلہِ یہِ پوینٹ اے یَس پٮ۪ٹھ ووت، اَسہِ لگوو اَتھ فورس اَکھ 8 نیوٹن، یہِ کہِ یَتھ پوینٹَس پٮ۪ٹھ، اے یَس پٮ۪ٹھ۔ مگر یہِ چھُ ڈایریکٹڈ ٹُوٲرڈز ساوُتھ۔ اورَے دِتھ کوسچنَس منٛز۔ یہِ چھُ اورَے دِتھ، 8 نیوٹن ہسا چھُ لگومُت ساوُتھَس کُن۔ وۄنۍ کیٛاہ چھُ اَسہِ وَنُن؟ کۭتِس کالَس چھُ لگومُت یہِ؟ یہِ چھُ لگومُت 30 second. Time for which the force has acted on this particle, that is 30 seconds. اَسہِ کیٛاہ چھُ وۄنۍ وَنُن؟ Take the instant the force is applied to be t is equal to 0, the position of the body at the time to be x is equal to 0. گۄڈٕنیتھ مانو أسۍ یی، یُس زن یہِ پوینٹ اے چھُ، اے یَس پٮ۪ٹھ چھُ ٹایم ٹی تہِ 0، ایکس چھُ پوزیشن آف the particle, سۄ تہِ چھِ 0۔ یہِ چھُ اورَے دِتھ۔ بہٕ کَرٕ یہِ بیٚیہِ کوسچن اَکہِ لَٹہِ ایکسپلین، تُہۍ ہیٚیِو نہٕ ٹینشن کِہیٖنۍ۔ What we have to calculate? Predict the position at t is equal to -5 seconds, 25 seconds and 100 seconds. بہت ہی اچھا کوسچن ہے یہ۔ ناینتھ والۍ تہِ سمجھن یتھ کوسچنس اصل پٲٹھۍ۔ اگر فنڈاز کلیئر آسن، آرام سان یہِ سمجھ۔ 11th والٮ۪ن تہِ اگر فنڈاز آسن کلیئر، بالکل یہِ کلیئرلی یہِ سمجھ پرابلم، اتھ منٛز چھنہٕ دِقت کٕہٕنۍ۔ اگر نہٕ فنڈاز کلیئر آسن، یہِ کرِ پرابلم تِمن۔ امی موٗجوٗب کرٕ بہٕ یہِ question bit by bit explain کرنٕچ کوٗشش۔ میں اس پرابلم کو بٹ بائی بٹ آپ کو ایکسپلین کرنے کی کوشش کرتا ہوں یہاں پہ۔ ٹھیٖک چھا سر؟ وٕچھِو یَتھ منٛز کیٛاہ دٔلیٖل چھِ۔ کۄس تام باڈی چھِ پَکان ساوُتھ پٮ۪ٹھ نارتھَس کُن۔ أمۍ چھُ اورَے ووٚنمُت ٹُوٲرڈٕس نارتھ ہسا چھِ پَکان۔ سپیٖڈ چھِ اَتھ باڈی یۄس زَن چھِ، سۄ چھِ دِتھ سۄ سپیٖڈ 10 میٖٹر پٔر سیکنڈ۔ یورٕ کھٔژ یہِ باڈی، ییٚتٮ۪تھ تہِ آسہِ سپیٖڈ 10 میٖٹر پٔر سیکنڈ، ییٚتٮ۪تھ تہِ آسہِ سپیٖڈ سۄے، ییٚتٮ۪تھ تہِ آسہِ سپیٖڈ سۄے، ییٚتٮ۪تھ تہِ آسہِ سپیٖڈ سۄے، ییٚلہِ یوٚتَتھ وٲژ، اَتھ دیُت اَسہِ فورس۔ اَتہِ پٮ۪ٹھ گژھِ سپیٖڈ چینج، اَتہِ پٮ۪ٹھ روزِ نہٕ سپیٖڈ پَتہٕ سیم کینٛہہ، تِکیٛازِ فورس لوٚگ، اَتھ باڈی گژھِ کینٛہہ نَتہٕ کینٛہہ acceleration, acceleration means speed will change, velocity will change. Point چھُ یَتھ منٛز سَمجھُن۔ اَسہِ چھِ باڈی پَکان یَپٲرۍ with a speed of velocity of 10 meter per second. Velocity یا speed, it is motion along the straight line. یَتھ منٛز چھُنہٕ ٹینشن کانٛہہ، یَتھ منٛز چھَنہٕ پرابلم کانٛہہ۔ ویلاسٹی ووٚن اَتھ 10 میٖٹر پٔر سیکنڈ۔ یورٕ چھِ پَکان یہِ باڈی اَمی سپیٖڈ سان۔ ییٚلہِ یہِ پوینٹ اے یَس نِش وٲتۍ، اَتھ دیُت اَسہِ فورس۔ فورس کوٗتاہ لگووُس؟ 8 نیوٹن۔ کۭتِس کالَس لگووُس؟ 30 سیکنڈن۔ اورَے ووٚنمُت، ٹایم ہسا چھُ أمۍ لوٚگمُت۔ ییٖتِس کالَس فورس لوٚگ، سُہ چھُ 30 سیکنڈ۔ بیٚیہِ کَرو check. Yes, it is for 30 seconds. اَسہِ چھُ کوسچنس منٛز اورَے دِتھ، ہے، ییٚمہِ ساتہٕ ہسا تۄہہِ فورس لٲگِو اَتھ، تَمہِ ساتہٕ ہسا مٲنِو پوزیشن ٹایم تہِ 0، پوزیشن تہِ مٲنۍزیو 0۔ یعنی کہِ یُس زَن اَسہِ گرِ ٹایم وٕچھُن چھُ، سُہ چھُنہٕ اَسہِ ییٚتہِ پٮ۪ٹھ وٕچھُن کینٛہہ یا ییٚتہِ پٮ۪ٹھ وٕچھُن کینٛہہ یا ییٚتہِ پٮ۪ٹھ وٕچھُن کینٛہہ، سُہ چھُ اَسہِ پوینٹ اے پٮ۪ٹھ وٕچھُن۔ فورس لوٚگ، اَسہِ دِژ گرِ نظر، اَتہِ پٮ۪ٹھ چھِ اَسہِ 30 سیکنڈن کَرٕنۍ اینالِسِس۔ اوٚتام ٲس باڈی ییٚتٮ۪تھ تہِ منٛزٕ، یوٚتَتھ تہِ وٲژ، یوٚتَتھ تہِ وٲژ، یوٚتَتھ تہِ وٲژ۔ اوٚتام چھُنہٕ اَسہِ ٹایمَس سۭتۍ کِہیٖنۍ۔ یُتھُے باڈی پوینٹ اے یَس پٮ۪ٹھ وٲژ، اَتھ لوٚگ نا فورس، اَتی پٮ۪ٹھ چھُ اَسہِ ٹایم کَرُن نوٹ، تِکیٛازِ فورس چھُ لوٚگمُت 30 سیکنڈ۔ کلیئر؟ وۄنۍ چھُ اَسہِ وَنُن باڈی ہٕنٛز پوزیشن ؤنِو سا تُہۍ۔ کر؟ ییٚمہِ ساتہٕ زَن ٹایم اوس -5 سیکنڈ، 25 سیکنڈ تہٕ 100 سیکنڈ۔ ٹایم ہیٚکہِ نہٕ ماینس ٲسِتھٕے، گۄڈٕنیُک پوینٹ چھُ یِہوٚے، اَسہِ چھُ عام طور کنسپٹ یی، ٹایم گژھِ ہیٚکہِ نیگیٹِو ٲسِتھ کینٛہہ۔ فزکسس منٛز چھُ نیگیٹِو ٹایمس مطلب تہِ کِہیٖنۍ خاص۔ مگر میتھمیٹِکلی ہٮ۪کون لیکھِتھ۔ وٕچھِو، اگر اَسہِ ییٚتٮ۪تھ مون اوریجن، ٹایم، اگر أسۍ ٹایم ایکسِس یَپٲرۍ مانو، ہیوٚر کُن گژھِ ٹایم اِنکریٖز، بۄن کُن گژھِ ٹایم ڈِکریٖز۔ سُے چھُ اَسہِ وَنُن، ٹایم is equal to 5 سیکنڈُک مطلب کیٛاہ چھُ؟ ماینس 5 مطلب۔ اوریجن واتنہٕ برونٛٹھ 5 سیکنڈ کیٛاہ ٲس اَتھ پوزیشن اَتھ باڈی؟ پوینٹ کٔرۍزیو نوٹ۔ اوریجنس پٮ۪ٹھ واتنہٕ برونٛٹھ 5 سیکنڈ آسہِ نا باڈی ییٚتہِ ییٚتٮ۪تھ یا ییٚتٮ۪تھ، اور یہِ چھُ اے۔ پوینٹ اے یَس واتنہٕ برونٛٹھ 5 سیکنڈ کیٛاہ آسہِ اَتھ باڈی پوزیشن؟ أسۍ وٕچھو سیوٚدُے یہِ باڈی کۭژاہ دوٗر آسہِ تَمہِ ساتہٕ پوینٹ اے پٮ۪ٹھ۔ أسۍ وَنو پوزیشن، بریکٹس منٛز لیکھوس at t is equal to minus 5۔ یہِ آسہِ ییٚتٮ۪تھ کُنہِ جایہِ یا ییٚتٮ۪تھ کُنہِ جایہِ یا ییٚتٮ۪تھ کُنہِ جایہِ۔ یِمن 5 سیکنڈن کۭژاہ ڈسٹنس آسہِ، أسۍ وَنو یہِ ہسا ٲس ییٚتٮ۪تھ۔ Suppose this is point B۔ أسۍ وَنو یہِ ہسا ٲس پوینٹ بی یَس پٮ۪ٹھ۔ At time t is equal to minus 5 second۔ Minus 5 سیکنڈُک مطلب گوٚو 0 برونٛٹھ 5 سیکنڈ۔ میتھمیٹکسس منٛز ہٮ۪کو أسۍ ڈائریکٹ ماینس 5 تہِ لیکھِتھ۔ میتھمیٹکس چھُنہٕ ماننٕے کینٛہہ، سُہ چھُ کمپلیکس نمبرن تہِ کران اینالِسِس، سُہ کیٛاہ مانہِ؟ گوٚو ٹایم ٹی برونٛٹھ 5 سیکنڈ وٕچھو أسۍ باڈی کتٮ۪تھ آسہِ۔ اَسہِ چھُ 5 سیکنڈ برونٛٹھ وٕچھُن۔ یِمنٕے 5 سیکنڈن آسہِ نہٕ یہِ باڈی پٔچمٕژ بی پٮ۪ٹھ اَنٕنۍ اے یَس تام۔ گوٚو اَسہِ وٕچھو، اگر اَسہِ یہِ اے بی ڈسٹنس نَنہِ، أسۍ وَنو سیوٚدُے پوزیشن کیٛاہ ٲس باڈی، أسۍ وَنو سۄ ہسا ٲس سیوٚدُے برابر ویلاسٹی اِنٹو ٹایم۔ مگر کۄس ویلاسٹی؟ یۄس ویلاسٹی زن أمِس بی پٮ۪ٹھ اَنٕنۍ اے یَس تام ٲس، ویلاسٹی بی اے مانہٕ بہٕ۔ یہِ ہسا چھو سۄے ویلاسٹی یۄس زن أمِس بی پٮ۪ٹھ اے یَس تام ٲس۔ تِکیٛازِ أتھۍ ڈسٹنسس، بی اے ڈسٹنس یا اے بی ڈسٹنسسٕے لٔگۍ أمِس 5 سیکنڈ۔ گوٚو سیوٚدُے وَنو أسۍ، سُہ ہسا گوٚو برابر۔ ویلاسٹی چھَس 10، ٹایم چھُ اَسہِ اورَے ووٚنمُت ماینس 5۔ أسۍ وَنو سُہ ہسا گوٚو برابر ماینس 50 میٖٹر۔ یعنی کہِ اے یَس پٮ۪ٹھ واتنہٕ برونٛٹھ 5 سیکنڈ چھِ باڈی ٲسمٕژ اے پٮ۪ٹھ اَنٕنۍ 50 میٖٹر دوٗر۔ ماینس ساین چھُ ہاوان بۄن کُن۔ سیوٚدُے کٔر مےٚ سِمپل اِکویشن چھےٚ، distance is equal to velocity into time۔ ٹھیٖک چھا؟ سٹریٹ لاین موشن۔ وٕچھِو، 5 سیکنڈ برونٛٹھ چھِ اَسہِ پوزیشن وٕچھِنۍ۔ یوٚتَتھ واتنہٕ برونٛٹھ 5 سیکنڈ، اے یَس پٮ۪ٹھ واتنہٕ برونٛٹھ 5 سیکنڈ چھِ اَسہِ پوزیشن وٕچھِنۍ پارٹِکلٕچ۔ أسۍ وَنو سپوز یہِ اوس بی یَس پٮ۪ٹھ۔ اے یَس پٮ۪ٹھ واتنہٕ برونٛٹھ 5 سیکنڈ چھِنہ یہِ اوسمُت بی یَس پٮ۪ٹھ۔ اَمِچ position with respect to A چھِنہ بی ٲسمٕژ۔ بی اے ڈسٹنس دوٗر اوسمُت اے پٮ۪ٹھ۔ ییٚتہِ پٮ۪ٹھ اَنو یوٚتام چھِس 5 سیکنڈ ٹایم لٔگمٕتۍ۔ أسۍ وٕچھو دوٗر کوٗتاہ اوس اے پٮ۪ٹھ۔ سُے کوٚر ایپلاے، اَتہِ درٛاو ماینس 50 میٖٹر۔ گوٚو اَمِچ position with respect to A at t is equal to minus 5 seconds, that is minus 50 meter۔ یعنی کہِ یہِ چھُ اے بۄنٕے اوسمُت تَمہِ ساتہٕ 50 میٖٹر۔ Part number 1۔ وۄنۍ چھُ پارٹ نمبر 2 اَتھ۔ ییٚتٮ۪تھ تھٲیِو لیکھِتھ، ٹایم تہِ چھُ ییٚتٮ۪تھ 0، ایکس تہِ چھُ 0۔ ایکس بدلہٕ لیکھٕ بہٕ ایس، چھُنہٕ کانٛہہ مسلہٕ۔ وۄنۍ چھُ وَنُن، ٹایم 25 سیکنڈ پٮ۪ٹھ کیٛاہ چھِ اَتھ پوزیشن ٲسمٕژ؟ 25 سیکنڈ بعد کَتٮ۪تھ چھُ اوسمُت یہِ پارٹِکل؟ گۄڈٕنیتھ وٕچھ اَسہِ، اے پٮ۪ٹھ واتنہٕ برونٛٹھٕے 5 سیکنڈ کَتٮ۪تھ اوس؟ سُہ درٛاو اَسہِ ماینس 50 میٖٹر بۄنٕے اوسمُت۔ وۄنۍ چھُ وٕچھُن 25 سیکنڈ بعد کَتٮ۪تھ آسہِ۔ یوٚتام چھُ یوٗنِفارم موشن، ییٚتہِ پٮ۪ٹھ لٔج ایکسلریشن۔ ٹھیٖک چھا؟ ٹایم چھُنہ 0 مونمُت اَسہِ ییٚتہِ تہِ۔ گوٚو أسۍ وٕچھو 25 سیکنڈ بعد کَتٮ۪تھ آسہِ۔ نیوٹنس سیکنڈ لا مُطٲبِق لگہِ اَتھ ییٚتہِ پٮ۪ٹھ فورس کانٛہہ نتہٕ کانٛہہ، لوٚگمُت اورَے ووٚنمُت تۄہہِ۔ گوٚو اَمہِ مطلب گوٚو اَتھ آسہِ ایکسلریشن کینٛہہ نتہٕ کینٛہہ۔ أسۍ وٕچھو سۄ ایکسلریشن کۭژاہ آسہِ۔ أسۍ وٕچھو F is equal to ma۔ اَسہِ ما چھُ وۄنۍ پَیی یہِ کَتٮ۪تھ چھُ؟ أسۍ مانو یہِ ہسا چھُ سپوز ییٚتٮ۪تھ اے بی تہٕ یہِ مانون أسۍ سی پوینٹ۔ أسۍ مانو after time t is equal to 25 seconds، یہِ ہسا چھُ ییٚتٮ۪تھ۔ تِکیٛازِ 30 سیکنڈن چھُ اَسہِ فورس لوٚگمُت۔ یہِ چھُ کوسچنس منٛز اورَے دِتھ۔ أسۍ وٕچھو گۄڈٕ ایکسلریشن کۭژاہ آسہِ اَتھ۔ سۄ آسہِ برابر فورس بٹا ماس۔ فورس بۄن کُن گوٚو، یہِ گوٚو ڈِسلریشن۔ اگر اوریجن آسہِ ییٚتٮ۪تھ مون، ہیوٚر کُن کوانٹِٹی پازِٹِو، بۄن کُن گٔے نیگیٹِو، مۄکلیو ٹینشن۔ فورس کوٗتاہ لوٚگمُت؟ 8 نیوٹن، مگر ماینس۔ ڈِوایڈڈ باے ماس کوٗتاہ سا چھُس؟ اورَے دِتھ سُہ تہِ 0.4 kg، 0.4۔ گوٚو أسۍ وَنو سُہ ہسا گوٚو برابر ماینس 80 ڈِوایڈ باے 4، 4 1s are 4 20s are۔ یعنی کہِ یۄس زَن اَتھ ایکسلریشن چھِ، سۄ ہسا چھِ minus 20 meter per second square، یعنی کہِ اَتھ چھِ ڈِسلریشن گٔمٕژ۔ یہِ چھُ کامن سینس تہِ ڈِسلریشنٕے گژھِ۔ تِکیٛازِ ویلاسٹی چھِ اَسہِ ہیوٚر کُن، فورس چھُس بۄن کُن۔ گوٚو نیوٗٹنٕچ سیکنڈ لا مُطٲبِق کوٚڑ اَسہِ اَتھ ایکسلریشن، سۄ درٛاے ییٖژ۔ وۄنۍ وٕچھو اَتھ کیٛاہ آسہِ گوٚمُت۔ پوزیشن چھِنہ کَڑٕنۍ، أسۍ وٕچھو پوزیشن کیٛاہ آسہِ اَتھ۔ اَسہِ ووٚن یہِ ہسا ووت سپوز AC یَس پٮ۪ٹھ ووت یہِ۔ اَسہِ ووٚن A پٮ۪ٹھ ہسا ییٚمہِ ساتہٕ ٹایم t is equal to 0 چھُ، تَمہِ ساتہٕ چھُ یہِ ییٚتٮ۪تھ۔ اوٚتام چھےٚ سپیڈ، اِنِشل سپیڈ چھِ اَسہِ ییٚتٮ۪تھ 25 میٖٹر پٔر سیکنڈ، یہِ کیٛاہ ییٚتٮ۪تھ؟ سوری، 10 میٖٹر پٔر سیکنڈ۔ مگر اَتہِ پٮ۪ٹھ گوٚو ایکسلریٹ۔ ایکسلریشن تہِ کٔڑ اَسہِ -20 میٖٹر پٔر سیکنڈ سکویر۔ أسۍ کَرو سیوٚدُے ایپلاے۔ أسۍ وٕچھو پوزیشن اَمِچ at time t is equal to 25 seconds۔ سُہ ہسا گوٚو برابر ut plus 1 by 2 at square۔ أسۍ وَنو سُہ ہسا گوٚو برابر، u کوٗتاہ سا چھُ اَتھ؟ 10 اِنٹُو ٹایم کوٗتاہ لوٚگمُت اَتھ؟ 25 سیکنڈ، پلس 1 باے 2۔ ایکسلریشن گٔے اَسہِ -20، بیٚیہِ گوٚو t square. t چھُ أمۍ ووٚنمُت اورَے 25 سیکنڈز، یُس زَن A پٮ۪ٹھ اَسہِ C یَس تام لوٚگ 25 سیکنڈز۔ یہِ ہسا چھِ 25 سیکنڈز، گوٚو 25 کا سکویر۔ ٹھیٖک چھُ سر۔ أسۍ وَنو سُہ ہسا گوٚو برابر 250۔ 2 ones are 2 10s are۔ Minus گوٚس 10 اِنٹُو 25، 25 گوٚو 25، 25 are, that is 625۔ أسۍ وَنو سُہ ہسا گوٚو برابر ماینس 625، 6250، سوری، ماینس 250۔ یعنی کہ that will be minus 6000 meters، یعنی کہ ماینس 6 کلومیٹر۔ پہلے میں اس کا آنسر چیک کرتا ہوں۔ It is problem number 5.10. 5.10. Yes, it is minus 6 kilometers. وٕچھِو وۄنۍ point. Time t is equal to 25 seconds پٮ۪ٹھ کَتٮ۪تھ بَنیو اَسہِ پارٹِکل؟ C یَس پٮ۪ٹھ۔ مگر میتھمیٹکس کیٛاہ چھُ ییٚتہِ وَنان؟ یہِ چھُ وَنان، یہِ نہ سا آسہِ وۄنۍ اورٕ کھوٚتمُت کینٛہہ، آسہِ واپَس ووٚتھمُت۔ کوٚتَتھ؟ گوٚو ییٚمہِ پوینٹ A پٮ۪ٹھ، ییٚکیٛاہ ییٚمہِ پوینٹ پٮ۪ٹھ، پوینٹ A پٮ۪ٹھ آسہِ یہِ گوٚمُت کوٗتاہ؟ 6 کِلومیٖٹر بۄن، 6 کِلومیٖٹر۔ کۭتیٛاہ کٔرۍ؟ 25 سیکنڈ بعد۔ گوٚو its position with respect to point A after 25 seconds, that will be minus 6 kilometer. ووٚن نا میتھمیٹکسن پانے، یہِ ہسا چھُ ماینس 6 کِلومیٖٹر چھا position with respect to origin A۔ Origin کِس ریسپیکٹس منٛز چھُ 6 کِلومیٖٹر گوٚمُت پتھٕے۔ تِکیٛازِ یِم ییٚتہِ پٮ۪ٹھ ہیوٚر کُن کوانٹِٹی چھِ، تِم گٔے پازِٹِو۔ اَسہِ مانیو ییٚتٮ۪تھ، مگر اوٚتَتھ چھُنہٕ یہِ ووتمُت کینٛہہ۔ یہِ چھُ یوٚتَتھ ووتمُت کَتھ تام پوینٹ D یَس پٮ۪ٹھ after 25 seconds. Very good, very beautiful problem. وۄنۍ چھُ پارٹ نمبر C وٕچھُن اَسہِ۔ C چھُ وَنان مےٚ 100 سیکنڈس پٮ۪ٹھ کَتٮ۪تھ آسہِ۔ C یَس منٛز چھُ اَسہِ وَنُن 100 سیکنڈسس پٮ۪ٹھ کَتٮ۪تھ آسہِ۔ بیٚیہِ چھُ پوینٹ کَرُن نوٹ یَتھ منٛز۔ It is problem number 5.10 چھا کِنہٕ 5.9 چھُ؟ Yes, it is 5.10. بہت ہی اچھا کوسچن۔ وٕچھِو سا، ییٚمہِ ساتہٕ زَن اَسہِ time t is equal to، گۄڈٕنِکِس کیسَس منٛز وٕچھو أسۍ ماینس 5 سیکنڈس پٮ۪ٹھ، تَمہِ ساتہٕ اوس یہِ ییٚتٮ۪تھ، سپوز ییٚتٮ۪تھ اوس یہِ تَمہِ ساتہٕ، ییٚتی اوس۔ یہِ ڈسٹنس کَجہِ آسہِ شاید ماینس 50 کِنہٕ کیٛاہ آیہِ؟ وۄنۍ چاہے ٹھٔہرِو آنسر منٛزٕے وٕچھو، وۄنۍ لیکھو ڈایریکٹ ماینس 50 میٖٹر۔ ییٚمہِ ساتہٕ وۄنۍ ٹایم گوٚو 30 سیکنڈس، سوری، 25 سیکنڈس، تَمہِ ساتہٕ چھُ ووتمُت یہِ ییٚمہِ پوینٹ A پٮ۪ٹھ بۄن کُن 6 کِلومیٖٹر۔ وۄنۍ چھُ اَسہِ وَنُن یہِ 100 سیکنڈسس پٮ۪ٹھ کَتٮ۪تھ آسہِ۔ مسلہٕ چھُ، 100 سیکنڈ ییٚلہِ اَتھ گٔے، 100 سیکنڈ بعد کَتٮ۪تھ آسہِ یہِ پارٹِکل؟ تہِ چھُ وٕچھُن۔ وٕچھِو سا جِناب، یَتھ منٛز چھُ پوینٹ اکھ کَرُن نوٹ۔ ییٚمہِ ساتہٕ زَن أسۍ یہِ 0 پٮ۪ٹھ 100 سیکنڈن تام پَکناوہون، یَتھ منٛز چھُ 0 پٮ۪ٹھ 30 سیکنڈن تام ایکسلریشن۔ ٹھیٖک چھِ حظ؟ یہِ کَرٕ بہٕ تھوڑا سِمیٹِک الگ ڈرا۔ اَسہِ چھِ موشن کَرٕنۍ یَتھ 100 سیکنڈس چھِ اَسہِ کَرٕنۍ اینالایز۔ تۄہہِ کَتھ سَمجھ؟ مگر مسلہٕ چھُ 100 سیکنڈن منٛز چھِ یہِ ہسا یہِ 30 سیکنڈن أمِس ایکسلریشن۔ 30 سیکنڈن چھُ فورس لوٚگمُت۔ 70 سیکنڈن چھُنہٕ فورس کِہیٖنۍ۔ بیٚیہِ سمجھ یہِ پرابلم۔ لوٚت کٔرۍزیو۔ وٕچھِو، اکھ کتھ چھِ کلیئر۔ اکھ کتھ چھِ یتھ منٛز کلیئر۔ اگر یہِ 30 سیکنڈ بعدٕے یُکُن ووٚتھ، فورس تہِ چھُ اُکنُے۔ 100 سیکنڈ بعد تہِ آسہِ یہِ بۄن کُنُے۔ یہِ چھِ گارنٹی۔ وۄنۍ وٕچھوٕے کتٮ۪تھ آسہِ۔ ییٚتٮ۪تھ چھُ t is equal to 0، x تہِ چھُ 0۔ یِم چھِ پوینٹ۔ بڑٕ مایِنٛڈ چھُ کوٗل تھاوُن، اَدٕ چھِ یہِ پرابلم کَرٕنۍ سالو۔ ٹھیٖک چھا سر؟ سُہ دِوان یہِ d تہِ مِٹٲیِتھ، b تہِ وُڑٲیِتھ۔ اَسہِ کَتھ تھاوُن وۄنۍ ییٚتٮ۪تھ بٔرِتھ؟ وٕچھِو سا، ایکسلریشن فورس کۭتِس کالس چھُ لوٚگمُت؟ 30 سیکنڈن۔ گوٚو ایکسلریشن کۭتِس کالس چھِ لٔجمٕژ؟ ایکسلریشن کۭتِس کالس چھِ لٔجمٕژ؟ 30 سیکنڈن۔ اَتہِ پٮ۪ٹھ چھِ پٔچمٕژ بیٚیہِ according to Newton's first law of motion۔ ییٚلہِ نہٕ فورس چھُے، ڈیو ٹُو اِنرشیا، یہِ پَکہِ تَمی سپیٖڈ سان أمِس سان یہِ پَکان۔ وٕچھِو، بہٕ کَرو تۄہہِ پوینٹ اکھ کلیئر۔ 25 سیکنڈس پٮ۪ٹھ ٲس یہِ ییٚتٮ۪تھ۔ یہِ وٕچھ اَسہِ وُنۍ۔ ٲس نا 6 کِلومیٖٹر بۄن۔ وۄنۍ ووٚن مےٚ ہیوٚر پَہن یہِ پوینٹ B، باقٕے چھُنہٕ سُے۔ ییٚتٮ۪ن اوس ٹایم اَسہِ گوٚمُت 25 سیکنڈ۔ تی اوسا گوٚمُت؟ مگر وُنہِ ٲسۍ گٔمٕتۍ 25 سیکنڈ پَکان۔ اَسہِ چھُ وَنُن 100 سیکنڈ بعد کوٗتاہ، کیٛاہ دٔلیٖل گٔے اَتھ؟ وٕچھِو، أسۍ وَنو ییٚتٮ۪تھ ٲس یہِ 30 سیکنڈ بعد۔ ییٚکیٛاہ یَتھ پوینٹَس پٮ۪ٹھ۔ ییٚکیٛاہ یَتھ پوینٹَس پٮ۪ٹھ۔ أسۍ وَنو سپوز یہِ ہسا چھُ پوینٹ C۔ چوٗنٛکہِ 25 سیکنڈ بعد چھِ یہِ بۄن کُن، ایکسلریشن تہِ چھَس اُکنُے، وۄنۍ چھُ بۄن کُنُے لَمُن۔ 30 سیکنڈ بعد آسہِ اَمہِ کھۄتہٕ برونٛٹھ پَہن وٲژمٕژ کُنہِ۔ آسیا؟ یہِ چھِ کلیئر کَتھ۔ أسۍ وٕچھو گۄڈٕ دٔلیٖل کیٛاہ گٔے۔ یوٚتام لوٚگ اَتھ فورس۔ باڈی ٲس ییٚتٮ۪تھ پَکان 10 میٖٹر پٔر سیکنڈ سان، کھٔژ ہیوٚر رَژھ کھنٛڈ، پَتہٕ آیہِ واپَس، وۄنۍ چھِ 25 سیکنڈ بعد تہِ چھِ یہِ بۄن کُنُے وَسان۔ یہِ کوٚر اَسہِ میتھمیٹِکلی پرٛوٗو۔ وۄنۍ چھِ وَنان أسۍ اَمِچ پوزِشن آفٹر 100 سیکنڈز، مگر فورس چھُ لَگان 30 سیکنڈ۔ اَسہِ ووٚن 30 سیکنڈ بعد چھِ باڈی ییٚتٮ۪تھ پوینٹ C یَس پٮ۪ٹھ۔ ٹھیٖک چھا سا؟ گوٚو باڈی یۄس زَن time t is equal to 0 پٮ۪ٹھ t is equal to 30 seconds مانو أسۍ ییٚتٮ۪تھ۔ ییٚتٮ۪ن مانو أسۍ t is equal to minus 5۔ وۄنۍ ووٚن 25 سیکنڈ بعد آسہِ ییٚتٮ۪تھ، 30 سیکنڈ بعد آسہِ ییٚتٮ۪تھ۔ أسۍ وٕچھو گۄڈٕ 0 پٮ۪ٹھ 30 سیکنڈن تام کۭژاہ ڈسٹنس کَرِ یہِ ٹرٛیوٕل، پَتہٕ وٕچھو بیٚیہِ 70 سیکنڈن کیٛاہ دٔلیٖل گژھِ۔ تھٲیِو سا 30 سیکنڈو خٲطرٕ نظر۔ S traveled in 30 seconds, that is ut plus 1 by 2 at square. تِکیٛازِ 30 سیکنڈن تام چھُ اَتھ فورس لٔگِتھ۔ سیکنڈ لا مُطٲبِق آسہِ اَتھ ایکسلریشن تہِ کینٛہہ نتہٕ کینٛہہ۔ سۄ تہِ وٕچھ اَسہِ وۄنۍ ماینس 20 میٖٹر پٔر سیکنڈ سکویر آیا، مےٚ چھُ یاد۔ أسۍ وَنو ڈسپلیسمنٹ آفٹر 30 سیکنڈ یا ڈسٹنس، پوزیشن آفٹر 30 سیکنڈ۔ سُہ گوٚو برابر 10 انٹو t چھُ وٕنکیٚن 30، پلس گوٚوس 1 بائی 2، ایکسلریشن ٲسٕس ماینس 20، بیٚیہِ گوٚوس ٹایمُک سکویر، 30یُک سکویر، سُہ گوٚو 30 سکویر لیکھُن فِلحال، تُہۍ ما گٔژھِو کنفیوز۔ سُہ گوٚو 300 minus 2 ones are 2 tens are 10 into, یہِ گوٚوس 900، سوری، it is 900۔ أسۍ وَنو سُہ ہسا گوٚو برابر 300 ماینس 9000، یعنی کہِ ماینس 8700 میٖٹرَس پٮ۪ٹھ آسہِ۔ کَتٮ۪تھ؟ ییٚکیٛاہ یُس زَن یہِ ڈسٹنس چھُ، یہِ آسہِ 8700 میٖٹر۔ ماینس چھُ اَمہِ موٗجوٗب، ڈایریکشن چھُس بۄن۔ 25 سیکنڈ بعد درٛایو 6 کِلومیٖٹر۔ ماینس 5 سیکنڈ بعد درٛایو ماینس 50 میٖٹر۔ وٕچھِو سا، یہِ چھُ تھاوُن پوینٹ نوٹ کٔرِتھ۔ گوٚو t is equal to 8700 میٖٹرَس پٮ۪ٹھ، یہِ کہِ یُس زَن یہِ ڈسٹنس چھُ 8700 میٖٹر، یہِ چھُ time t is equal to 30 سیکنڈن منٛز أمِس position with respect to this point A۔ A پٮ۪ٹھ چھُ یہِ دوٗر ماینس 8700 میٖٹر آفٹر 30 سیکنڈز۔ مگر اَسہِ چھُ وَنُن 100 سیکنڈ بعد کَتٮ۪تھ آسہِ۔ گوٚو 30 سیکنڈن وٕچھ اَسہِ پوزیشن۔ بہٕ وٕچھِ ہا 60 سیکنڈس یِکوَٹَے۔ مگر مسلہٕ چھُ ایکسلریشن چھُ اوٚتُے تام، اَتہِ پٮ۪ٹھ چھَنہٕ ایکسلریشن کِہیٖنۍ۔ وۄنۍ وٕچھو پوینٹ نوٹ کٔرِتھ۔ نیوٹن سیکنڈ لا بیٚیہِ کٔرِو use, Newton first law. First law of Newton use کَرو۔ ییٚمہِ ساتہٕ یہِ پوینٹ C یَس پٮ۪ٹھ ووت، اوٚتام چھِ اَتھ ایکسلریشن۔ اَتہِ پٮ۪ٹھ پَکہِ یہِ پانَے ڈیو ٹُو اِنرشیا۔ گوٚو اَتہِ پٮ۪ٹھ روزِ اَتھ ویلاسٹی کانسٹنٹ۔ أسۍ وٕچھو ویلاسٹی کیٛاہ چھِ پوینٹ C یَس پٮ۪ٹھ۔ ویلاسٹی ایٹ پوینٹ C، سُہ ہسا گٔے برابر u plus at۔ ٹھیٖک چھا سر؟ أسۍ وَنو ویلاسٹی ایٹ پوینٹ C یۄس زَن چھِ، سۄ ہسا آسہِ برابر، یعنی کہِ velocity after 30 seconds۔ Velocity at C means velocity after 30 seconds, vc، سۄ ہسا آسہِ برابر اِنِشل ویلاسٹی 10، ییٚلہِ پارٹِکل ییٚتی پٮ۪ٹھ درٛامُت، اَتی پٮ۪ٹھ لوٚگمُت فورس أمِس، time t is equal to 0 أتھی، پلس ایکسلریشن چھس ماینس 20 انٹو t چھُس 30۔ Is it clear? أسۍ وَنو سُہ ہسا گوٚو برابر VC۔ V is equal to U plus AT کوٚر مےٚ apply. V is equal to U چھُس 10، ایکسلریشن چھُس ماینس 20، ٹایم چھُس 30۔ گوٚو 10 ماینس 600، یعنی کہِ ماینس 590 میٖٹر پٔر سیکنڈ۔ گوٚو ییٚمہِ ساتہٕ یہِ time t is equal to 30 seconds گوٚو، اَمہِ ساتہٕ آسہِ أمِس پارٹِکلس ویلاسٹی، یۄس زَن أمِس ییٚتٮ۪تھ آسہِ پوینٹ C یَس پٮ۪ٹھ، that will be minus 590 meter per second. 30 second چھِنہٕ کٔرمٕتۍ کور اوٚتام، اَتہِ پٮ۪ٹھ کوٗتاہ سیکنڈ چھِس بیٚیہِ پَکٕنۍ؟ 70 سیکنڈ۔ کیٛازِ 100 سیکنڈ بعد چھِنہ پوزیشن وَنٕنۍ۔ نیکسٹ 70 سیکنڈن کیٛاہ گژھِ اَتھ؟ یِم زَن نیکسٹ 70 سیکنڈ چھِ، أسۍ مانو یہِ ہسا ووت 100 سیکنڈ بعد چھُ ییٚتٮ۪تھ، ییٚتٮ۪تھ چھُ 100 سیکنڈ بعد پوینٹ D یَس پٮ۪ٹھ یا E یَس پٮ۪ٹھ۔ 100 سیکنڈ بعد ہسا چھُ ییٚتٮ۪تھ۔ چوٗنٛکہِ فورس چھُ یوٚتُے تام لٔگِتھ، 30 سیکنڈن تام۔ فرسٹ لا آف موشن کہِ مُطابِق اَتہِ پٮ۪ٹھ پَکہِ with uniform speed 590 meter per second in downward direction، تِکیٛازِ ایکسلریشن مۄکلے نا ییٚتہِ۔ گوٚو أسۍ وٕچھو ڈسٹنس یۄس زَن یہِ چھِ۔ یہِ گوٚو ویلاسٹی ایٹ پوینٹ C چھِ 30 سیکنڈز، ووٚنمُت اَسہِ ییٚتہِ۔ آ، یہِ پوینٹ چھُنہٕ کِہیٖنۍ، یہِ چھُنہٕ کِہیٖنۍ۔ یہِ چھُ یِہوٚے پوینٹ C سٕے کران اینالِسِس۔ گوٚو وۄنۍ چھِ اَسہِ کَڑٕنۍ ڈسٹنس CD۔ یِہوٚے ڈسٹنس کَرِ یہِ نایَن 70 سیکنڈن ٹرٛیوٕل۔ أسۍ وٕچھو CD کوٗتاہ گوٚو۔ یا ڈسٹنس ٹرٛیوٕل آفٹر 30 سیکنڈز یا in the next 70 seconds۔ سُہ گوٚو سیوٚدُے برابر VT۔ Velocity درٛاے اَسہِ ماینس 590، اِنٹُو ٹایم چھُس لٔگمٕتۍ 70 سیکنڈ۔ تِکیٛازِ 100 سیکنڈ چھُنہ ٹوٹل کَرُن، 30 سیکنڈ گٔے یوٚت تام، یہِ کیٛاہ یوٚت تام، یہِ کیٛاہ یوٚت تام گٔے 30 سیکنڈ۔ اَسہِ ووٚن یہِ ہسا ووت 100 سیکنڈ بعد یوٚتَتھ، گوٚو باقٕے یُس ٹایم بچو تَتھ چھِ 70 سیکنڈ۔ تِمن 70 سیکنڈن چھِ پٔچمٕژ یہِ وِد یوٗنِفارم ویلاسٹی۔ چھےٚ نا پٔچمٕژ؟ تِکیٛازِ أتھی مۄکلے نا ایکسلریشن۔ فورس گوٚو نا بنٛد۔ ییٚلہِ فورس بنٛد گوٚو ڈیوٗ ٹُو اِنرشیا، یہِ پَکہِ تَمی سپیٖڈ سان یۄس زَن اَتٮ۪تھ چھِ۔ تِکیٛازِ ایکسٹرنل فورس چھُنہٕ بیٚیہِ کٕہٕنۍ۔ أسۍ وٕچھو سیوٚدُے۔ سُہ ہسا گوٚو برابر۔ گۄڈٕ گٔے زٕ زیٖرو، 7 9s are 63، 7 5s are گوٚو 35، 35 6 گٔے 41، گوٚو ماینس 41,300۔ ماینس 41,300 میٖٹر چھُ پوٚچمُت یہِ ییٚتہِ ییٚتہِ پٮ۪ٹھ یوٚت تام۔ وٕچھ سا کَتہِ پٮ۪ٹھ۔ ماینس 43,000، سوری، 41,300۔ گوٚو یۄس زَن وۄنۍ پوزِشن آسہِ آفٹر 100 سیکنڈز، یۄس زَن وۄنۍ S آسہِ آفٹر 100 سیکنڈز، سۄ آسہِ برابر AD، تِکیٛازِ 30 سیکنڈن ووت یوٚت تام، پتہٕ ووت 70 سیکنڈن یوٚت تام۔ أسۍ وَنو سُہ ہسا گٔے برابر AD۔ AD گوٚو برابر سیوٚدُے AC plus CD۔ سُہ گوٚو برابر ماینس 8,700 ماینس 41,300، یعنی کہِ 41,300 تہٕ 8700۔ 0 0 7 3 10، 8 3 9 گٔے 10، 4 3 گٔے 5۔ گوٚو it will be minus 50,000 meter away from the point A۔ یعنی کہِ ماینس 50، ترٛےٚ زیٖرو بدلہٕ لیکھوس کِلو، لیکھوس میٖٹر۔ گوٚو ییٚمہِ ساتہٕ ٹایم 100 سیکنڈ گژھِ، پارٹِکل آسہِ ووتمُت A پٮ۪ٹھ ہَنَے 50 کِلومیٖٹر بۄن۔ ٹھیٖک چھا سا؟ سمجھِنۍ لایق پرابلم چھِ۔ یہِ وٕچھزیو دۄیہِ ترٛیٚیہِ لَٹہِ رِپیٖٹ کٔرِتھ یہِ پرابلم۔ اَدٕ گژھِوٕ یہِ پوٗرٕ کلیئر تۄہہِ۔ یَتھ منٛز چھُنہٕ کِہیٖنۍ کَرُن۔ Time t is equal to 5 seconds منٛز چھُنہٕ کِہیٖنۍ۔ تَتھ منٛز چھُ سیوٚدُے کَرُن t is equal to، یہِ ہسا V is equal to U plus S, S is equal to VT apply۔ تِکیٛازِ تَتھ چھَنہٕ ایکسلریشن کِہیٖنۍ تَتھ ٹایمَس۔ ماینس 5 پٮ۪ٹھ زیٖروَس تام۔ پَتہٕ یۄس نیکسٹ ٹرم چھِ، تَتھ چھِ ایکسلریشن، تَتھ چھُ سیوٚدُے S is equal to UT plus 1 by 2 AT square کَرُن۔ تِکیٛازِ یۄس زَن equation S is equal to UT plus 1 by 2 AT square چھو تۄہہِ، سۄ چھو تۄہہِ ڈسپلیسمنٹ دِوان اَکہِ ڈسٹنس۔ سۄ ہٲوِو تۄہہِ سیوٚدُے ییٚتہِ پٮ۪ٹھ اَنٕنۍ، گٔژھۍ تَن پارٹِکل یَپٲرۍ ییٖتَن کَپٲرۍ چکر کٔرِتھ، سۄ ہٲوِو تۄہہِ ییٚتہِ پٮ۪ٹھ کوٗتاہ ڈیٚلِوری ٹوٹل۔ ترٛیٚیِمِس کیسَس منٛز، ترٛیٚیِم کیس اوس یَتھ تھوڑا ٹف پَہَن، تَتھ منٛز اوس اَسہِ وٕچھُن الگ الگ موشن۔ تِکیٛازِ نیوٹنز لازَن ہُنٛد کوسچن چھُ، تَتہِ پٮ۪ٹھ درٛاو پارٹِکل ییٚتہِ پٮ۪ٹھ، 25 سیکنڈ بعد چھِ اَسہِ پَیی، 25 سیکنڈ بعد یا 25 سیکنڈ بعد اوس یہِ ییٚتٮ۪تھ، 30 سیکنڈ بعد ووٚن اَسہِ ییٚتٮ۪تھ۔ اَسہِ وٕچھ گۄڈٕ 30 سیکنڈن کۭژاہ ڈسٹنس کَرِ یہِ ٹرٛیوٕل ییٚتہِ پٮ۪ٹھ۔ S is equal to UT plus 1 by 2 AT square سان، تَمہِ اِکویشنہٕ سۭتۍ۔ سُہ وٕچھ اَسہِ یوٗ۔ مگر مسلہٕ چھُ، اَتہِ پٮ۪ٹھ چھُ أمۍ فورس ژوٚٹمُت۔ ایکسلریشن چھُنہٕ اَتہِ پٮ۪ٹھ کِہیٖنۍ، اَتہِ پٮ۪ٹھ چھِ باڈی پَکان due to inertia with uniform speed۔ گوٚو اَسہِ وٕچھ اَتٮ۪تھ کۭژاہ ویلاسٹی چھِ اَتھ۔ پَتہٕ کَر سۄے یَتھ S is equal to VT apply، تِکیٛازِ ایکسلریشن چھِ اَتہِ پٮ۪ٹھ بۄن کُن زیٖرو۔ گوٚو یہِ کوٚر اَسہِ ٹوٹل کیلکُلیٹ، سُہ درٛاو اَسہِ یَتھ برابر ماینس 50 کِلومیٖٹر درٛاو ڈسٹنس۔ یَتھ کَرو آنسر چیک۔ Problem number 5.10۔ 5 seconds پٮ۪ٹھ چھِ اَتھ ماینس 50 پٮ۪ٹھ ماینس 50 میٖٹر، ماینس 6 کِلومیٖٹر تہٕ ماینس 41,300 میٖٹر۔ وۄنۍ چھُ یَتھ منٛز بیٛاکھ اَکھ پویِنٛٹ ہاوہو تۄہہِ بہٕ یَتھ منٛز۔ اَسہِ ہے بار بار، بار بار، بار بار وَنان یَتھ پرٛابلِم منٛز، ہے، یہِ ہسا گوٚو پارٹِکل بۄن کُنُے ووت اَسہِ، یہِ زَن کَرہاو أسۍ پوٗرٕ ڈیمانسٹریٹ، یہِ وٕچھہاو أسۍ کِتھ پٲٹھۍ گوٚو یہِ بۄن کُن۔ چوٗنٛکہِ پارٹِکل چھُ ییٚتہِ پٮ۪ٹھ درٛامُت ہیوٚر کُن، سپیٖڈ چھَس 10، أسۍ وٕچھو یہِ کۭتِس کالَس روٗد ہیوٚر کُن پَکان، سُہ ٹایم وٕچھو أسۍ۔ أسۍ وَنو V is equal to U plus AT۔ أسۍ وَنو سپوز ییٚمہِ پویِنٛٹ پٮ۪ٹھ پھیوٗر یہِ واپَس۔ V چھُس 0، U چھُس 10، ایکسلریشن درٛایَس وُنہِ ماینَس 20 وٕچھ اَسہِ، بیٚیہِ گوٚوس ٹایم T، سُے ٹایم چھُ اَسہِ وٕچھُن۔ گوٚو أسۍ وَنو ماینَس 10 ہسا گوٚو برابر ماینَس 20 T۔ وٕچھِو، V کیٛازِ ووٚن اَسہِ 0؟ أسۍ وٕچھو یہِ کۭتِس کالَس کھوٚت ہیوٚر کُن، تِکیٛازِ یُتھُے یہِ ہایسٹ پویِنٛٹَس پٮ۪ٹھ واتہِ، أسۍ وَنو سپوز یہِ چھُ پَکان پَکان ہیوٚر، فورس چھُنہ بۄن کُن لٔگِتھ، اَکھ پویِنٛٹ واتہِ تَتٮ۪ن آسہِ اَتھ ویلاسٹی 0، تَتہِ پٮ۪ٹھ یی پَتہٕ واپَس۔ سُے وٕچھو أسۍ واپَس کَر پٮ۪ٹھ ووٚتھ یہِ۔ تَمہِ خٲطرٕ یۄس زَن ویلاسٹی آسہِ پویِنٛٹ C یَس پٮ۪ٹھ، سۄے مٲنۍ مےٚ 0، سۄ آسہِ ڈیفِنِٹلی 0۔ یِتھ پٲٹھۍ موشن انڈر گریوِٹی منٛز چھُو تُہۍ وٕچھان، بال لگٲو ہیوٚر، ہایسٹ پویِنٛٹَس پٮ۪ٹھ کۭژاہ آسان ویلاسٹی؟ 0۔ تَتہِ پٮ۪ٹھ چھُ پارٹِکل یِوان واپَس۔ بہٕ وٕچھِ ہا تی ہے، یہِ کۭتیٛاہ ٹایمہٕ پَتہٕ آمُت واپَس۔ اَسہِ ہے 5 سیکنڈ بعد تہِ، 10 سیکنڈ بعد تہِ یہِ ہاوُن بۄن کُن، یَتھ کیٛاہ گوٚو یہِ؟ سُہ وٕچھو۔ ماینَس ماینَس گوٚو کینسل، گوٚو time is equal to 10 by 20، گوٚو 0.5۔ گوٚو باڈی یۄس زَن چھِ، اَسہِ وٕچھ 100س پٮ۪ٹھ تہِ یَتھ، یا 30س پٮ۪ٹھ تہِ، 25س پٮ۪ٹھ تہِ وٕچھ یَتھ اَسہِ، یہِ ہسا یہِ پوزِشن کیٛاہ چھِ۔ باڈی چھِ آمٕژ 2.5 سیکنڈ بعد واپس، یعنی کہِ A پٮ۪ٹھ چھِ یوٚتُے تام کھٔژمٕژ یہِ۔ سۭتی آمٕژ واپس، 2.5 سیکنڈس کھٔژمٕژ۔ گوٚو نا میتھمیٹکس پَنُن پان۔ گوٚو، hope you would have understood today's lecture. In lectures کو شیئر کرو اچھی طرح سے، تاکہ زیادہ سے زیادہ اسٹوڈنٹس ان کو دیکھ سکیں۔ ابھی اور ایک لیکچر میں لوں گا نائنتھ اسٹینڈرڈ پہ ہی اس کا، جلدی ہی لیں گے وہ بھی۔ اس کے بعد ہم ورما سر کی بک میں سے پرابلمز لیں گے۔ آج کا لیکچر تو مجھے لگتا ہے کہ یہ پرابلم کئی بچوں کو کنفیوز کر سکتی ہے، مگر اس کو بار بار دیکھنے کی ضرورت ہے۔ رف اور پین ہاتھ میں لے لو، اس کو دیکھو دو تین بار، سب کچھ کلیئر ہو جائے۔ اگر ایک بار میں سمجھ نہیں بھی آتا ہے تو بھی کوئی بات نہیں، آپ اس کو چھوڑو مت اس پرابلم کو۔ اگر کہیں پہ کوئی بھی کنفیوژن ہوگا تو please feel free to ask me. So thank you guys.